الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. كذلك الله ربنا. سٲلِم نیتن پٮ۪ٹھ پرو اکھ فاتحہ۔ بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط، صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له. كذلك الله ربنا. اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات، الأحياء منهم والأموات، تابع بيننا وبينهم بالخيرات، إنك على كل شيء قدير، برحمتك يا أرحم الراحمين. هدية محمد وآل محمد، صلوات. صل على محمد وآل محمد وعجل فرجهم. لا حول ولا قوة إلا بالله العلي العظيم. حسبنا الله ونعم الوكيل، نعم المولى ونعم النصير. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله الذي إليه مصائر الخلق وعواقب الأمر. نحمده على عظيم إحسانه ونير برهانه ونوامي فضله وامتنانه، حمدا يكون لحقه قضاء ولشكره أداء وإلى ثوابه مقربا ولحسن مزيده موجبا. والصلاة والسلام على أشرف الأنبياء والمرسلين، سيدنا ونبينا وشفيع ذنوبنا وطبيب نفوسنا وحبيب قلوبنا أبي القاسم محمد. صلى الله عليه وآله الطيبين الطاهرين المعصومين المكرمين الميامين المظلومين الذين أذهب الله عنهم الرجس وطهرهم تطهيرا. صل على محمد. ولعنة دائمة باقية على أعدائهم وقاتليهم ومنكريهم ومنكري فضائلهم وغاصبي حقوقهم من الأولين إلى قيام يوم الدين. أما بعد، فقد قال الله تبارك وتعالى في محكم كتابه الكريم، وهو أصدق القائلين وقوله الحق. بسم الله الرحمن الرحيم. ألم تر كيف ضرب الله مثلا كلمة طيبة كشجرة طيبة أصلها ثابت وفرعها في السماء تؤتي أكلها كل حين بإذن ربها ويضرب الله الأمثال للناس لعلهم يتذكرون. صلوات. صل على محمد وآل محمد وعجل فرجهم. اللہ تعالیٰ کٔرِن صاحبانِ نظرن ہُنٛد نظر قبوٗل۔ سٲنۍ یہِ مجلس تہِ تھٲیِن مقبوٗل۔ ییٚمہِ سٕنٛدِس 40مِس پٮ۪ٹھ، ییٚمِس شہیٖد سٕنٛدِس 40مِس پٮ۪ٹھ یہِ مجلس آمٕژ چھِ برگزار کرنہٕ، تٔمۍ سٕنٛدۍ درجات چھِ اللہ تعالیٰ ہَس نِش بُلند۔ پروردگارس کرو دعا، پروردگارا، تٔمۍ سٕنٛدۍ درجات کر بُلند تر۔ سٲنۍ یہِ عمل تھاو مقبوٗل، سٲنۍ یہِ مجلس تھاو مقبوٗل۔ اللہ تعالیٰ سانہِ امہِ عملہِ نِش رٲضی تہٕ خُشنوٗد۔ پروردگارا، ییٚمہِ عملہِ ہٕنٛدۍ برکت کر تہٕ سٲنۍ تمام دینی تہٕ دُنیٲوی مشکلات آسان، حاجات کر روا، بیمارن دِ شفا، خصوصاً موردِ نظر بیمارن دِ شفا، ملتمس بیمارن دِ شفا، ییٚمہِ گامہٕ کٮ۪ن بیمارن دِ شفا۔ یتھ مجلس منٛز کانٛہہ بیمار آسہِ، بیمار دار آسہِ، التماس دعا آسہِ، اللہ تعالیٰ کٔرِن تمامن شفائے کاملہ عاجل عطا۔ بے روزگار مومن جوانن کٔرِن باعزت روزگار عطا۔ قرض دارن کٔرِن قرض ادا کرنٕکۍ اسباب مہیا۔ بے اولاد مومنن کٔرِن اولاد صالح عطا۔ آیت اللہ العظمیٰ سید علی سیستانی، رہبر معظم سید مجتبیٰ خامنائی، اللہ تعالیٰ تھٲیِن یِمن سارنٕے ہُنٛد سایہِ اَسہِ پٮ۪ٹھ مستدام۔ یِمن کٔرِن طوٗلِ عمر عطا۔ حضرت امام زمانہ عجل اللہ تعالیٰ فرجہ الشریف سٕنٛدِس ظہوٗرس منٛز کٔرِن تعجیل۔ اَسہِ کٔرِن تٔمۍ سٕنٛدٮ۪ن اعوانن تہٕ انصارن سۭتۍ محشوٗر۔ ایرانس دِیِن فتح و نصرت و کامیابی۔ انقلاب اسلامی ایرانس کٔرِن حفاظت۔ ایران کٮ۪ن دشمنن کٔرِن نیست نابود۔ امریکہس کٔرِن نیست نابود۔ اسرائیلس کٔرِن نیست نابود۔ اسلام کٮ۪ن دشمنن کٔرِن نیست نابود۔ ہدیہ محمد و آل محمد صلوات۔ صل على محمد وآل محمد وعجل فرجهم. شہید خامنہ ای صٲبِس ہِوِس فردس، تٔمِس چھَنہٕ سانٮ۪ن مجلسن سانہِ ایٖصالِ ثوابٕچ تہٕ سانہِ فاتحہ خوٲنی ہٕنٛز ضروٗرت کینٛہہ، تِکیٛازِ تٔمۍ چھِ پننہِ عملہِ سۭتۍ زندگی منٛز یۄس تٔمۍ عمل کٔر تہٕ یۄس تٔمۍ شہادت حٲصِل کٔر، اَمہِ ذٔریعہٕ چھُ تٔمۍ سُہ درجہٕ حٲصِل کوٚرمُت، یُس اکھ بُلند تریٖن درجہٕ چھُ۔ اَسہِ چھُ پننہِ خٲطرٕ یہِ، أسۍ چھِ اِمامن خٲطرٕ تہِ چھِنہ اِمام حُسینس خٲطرٕ مجلس تھاوان، اِمام حُسینس چھا ضروٗرت؟ أسۍ چھِنہ تِہنٛدِ خٲطرٕ ہدیہ کران فاتحہ تہٕ صلوات، تِمن چھا تمیُک ثواب ضروٗرت؟ أسۍ چھِ تِمن ثواب سوزان، مگر یِم چھِ پلٹان واپس یِم ثواب کتھ کُن؟ اَسے کُن۔ یِتھے پٲٹھۍ چھُ یہِ مجلس تہِ۔ یِتھٮ۪ن افرادن خٲطرٕ یۄس مجلس یی کرنہٕ، یہِ چھَنہٕ اَمہِ خٲطرٕ زِ تِمن چھِ سانہِ ثوابٕچ ضروٗرت، فاتحٕچ ضروٗرت، بلکہِ یہِ چھِ اَمہِ خٲطرٕ تاکہِ اَسہِ ترِ فِکرِ زِ أسۍ کتھ سۭتۍ چھِ، دُنیاہس ہاوو سٲنۍ جذبات کیٛاہ چھُ۔ اس لیے یہِ چھِ اکھ اہم کٲم، یہِ مجلس برگزار کرنہِ، یہِ مجلس منعقد کرنہِ۔ مگر زٕہٕنۍ گژھِ نہٕ یہِ ذہنس منٛز آسُن تِمن کیٛاہ چھُ سانٮ۪ن مجلسن ہٕنٛز ضروٗرت، بلکہِ یہِ ما چھِ اَسہِ پننہِ خٲطرٕ۔ تِکیٛازِ یۄس وفادار اُمت آسہِ، یِم وفادار پیروکار آسن، تِم چھِنہٕ تِژھ عمل کران کینٛہہ ییٚمہِ سۭتۍ بے وفٲیی ہٕنٛز بوے یی۔ اس لیے أسۍ چھِ یہِ مجلس کران تاکہِ پننہِ وفادٲری ہُنٛد اعلان کرو۔ تِکیٛازِ اللہ تعالیٰ قرآنِ مجیدس منٛز دپان، جماعت، نظریات، گروہ، فرقہٕ، یِم حض چھِو زٕے۔ کٔژ؟ یِم چھِو زٕے۔ تہٕ تۄہہِ حض چھُو دُنیاہسٕے منٛز ثٲبِت کرُن، تُہۍ کتھ سۭتۍ چھِو۔ ییٚتی چھُو تۄہہِ ثٲبِت کرُن۔ یِم جماعتہٕ کم چھِ، یِم فرقہٕ کم چھِ، یِم زٕے چھِ، اللہ تعالیٰ دپان زٕے فرقہٕ چھِ، زٕے انجمنہٕ چھِ، زٕے نظریات چھِ، زٕے فکر چھِ۔ قرآنِ مجیدُک 14ہِم سورہ چھُ سورہ مبارکہ ابراہیم۔ امچی 24ہِم تہٕ 25ہِم آیت پٔر مےٚ۔ اللہ تعالیٰ أتھۍ منٛز ونان، یِم گروہ کم چھِ۔ ارشاد فرمان، الم تر کیف، الم تر، آیا تُہۍ چھِو نا وٕچھان؟ تۄہہِ چھو نا أچھ یَلہٕ، تُہۍ چھِو نا وٕچھان؟ کیٛاہ چھُ وٕچھُن؟ الم تر کیف ضرب اللہ مثلا، آیا تُہۍ چھِو نا وٕچھان اللہ تعالیٰ کِتھ پٲٹھۍ چھُ مثال دِوان؟ گوٚو اللہ تعالیٰ چھُ مثال دِوان، مثال چھِ سمجھِنۍ، مثالہِ ذٔریعہٕ چھُ اَسہِ مطلبس تانٮ۪تھ واتُن۔ آیا تُہۍ چھِو نا وٕچھان کِتھ پٲٹھۍ چھُ اللہ تعالیٰ مثال دِوان؟ کمِچ؟ الم تر کیف ضرب اللہ مثلا، کمیُک؟ کلمۃ طیبۃ۔ کمیُک؟ کلمہ طیبہ۔ کلمہٕ گوٚو کتھ، طیب گوٚو پاک، یعنی پاک کتھ، پاک گفتار، پاک کلام۔ کۄس کتھ چھِ پاک؟ اکھ کتھ ہیٚکہِ پاک ٲسِتھ۔ اللہ تعالیٰ دپان، آیا تُہۍ چھِو نا وٕچھان اللہ تعالیٰ کِتھ پٲٹھۍ چھِ پاک کتھِ تہٕ کلامٕچ مثال دِوان؟ کیٛاہ مثال چھِ دِوان؟ کشجرۃ طیبۃ، تمہِ پاک کُلِکۍ پٲٹھۍ۔ گوٚو اللہ تعالیٰ دپان، پاک کتھ چھِ کِتھ پٲٹھۍ؟ پاک کُلِکۍ پٲٹھۍ۔ یہِ چھُ اَسہِ سمجھاونہٕ خٲطرٕ۔ اَسہِ ترِ ہا نہٕ پاک کتھ فکرِ، مگر پاک کُل ترِ۔ پاک کُل ترِ فکرِ؟ پاک کُل سمجھُن چھُ آسان، تِکیٛازِ أسۍ چھِنا یِہوٚے کار کران۔ یہِ کلام ترِ ہا نہٕ فکرِ، توے اللہ تعالیٰ پاک کلامٕچ مثال دِوان پاک کُلِکۍ پٲٹھۍ۔ مگر پاک کُل کُس چھُ؟ کُل چھا پاک تہٕ ناپاک آسان؟ دپان کشجرۃ طیبۃ، پاک کُلِکۍ پٲٹھۍ۔ یہِ پاک کُل کُس چھُ؟ اتھ پاک کُلِس، یہِ کمہِ خٲطرٕ چھُ یہِ پاک کُل اللہ تعالیٰ ونان؟ تاکہِ أسۍ سمجھو پاک کتھ۔ اسہِ کیٛازِ چھِ پاک کتھ سمجھِنۍ؟ تاکہِ أسۍ سمجھو پاک جماعت۔ اسہِ کیٛازِ چھِ پاک جماعت سمجھِنۍ؟ تاکہِ أسۍ رلاوو پنُن پان پاک جماعت سۭتۍ۔ اکہِ طرفہٕ چھُ ایران، دوٚیمہِ طرفہٕ چھُ ایرانٕکۍ دُشمن، پوٗرٕ دُنیا۔ اکہِ طرفہٕ اوس خامنہ ای صٲب، دوٚیمہِ طرفہٕ اوس شیطٲنی قوت۔ ژٕ کتھ سۭتۍ چھُکھ پنُن پان رلاوان؟ اللہ تعالیٰ یی یژھان اسہِ سمجھاوُن، اگرے یِژھ حالت پیش یی، ژٕ کتھ سۭتۍ رلاوکھ پنُن پان؟ ژٕ کمنہٕ سۭتۍ جوڑکھ پنُن پان؟ اس لیے کٲشِر قوم نہٕ یوت نہٕ، بلکہِ پوٗرٕ دُنیاہن دیُت، دُنیہٕکۍ حق پرستو دیُت ثٲبت کٔرِتھ، أسۍ چھِنہٕ بٲطلس سۭتۍ کینٛہہ، أسۍ چھِ حقس سۭتۍ۔ کیازِ؟ تِمن توٚر فکرِ پاک کُل تہٕ نجس کُل کیٛاہ گوٚو۔ تہٕ انسانس ہا پزِ پنُن پان رلاوُن کتھ سۭتۍ؟ پاک کُلِس سۭتۍ۔ وۄنۍ اللہ تعالیٰ دپان، پاک کتھِ ہٕنٛز مثال چھِ پاک کُلِکۍ پٲٹھۍ۔ تُہۍ چھِو کُلٮ۪ن سۭتۍ کران ییٚتہِ، چھُنہ؟ کُلٮ۪ن منٛز چھِ آسان پاک تہٕ نجس، یِتھ پٲٹھۍ ما چھُ؟ مگر قرآنس منٛز چھُ۔ یہِ پاک کُل کُس گوٚو تہٕ نجس کُل کُس گوٚو؟ پاک کُلِس اللہ تعالیٰ ونان ژور خصوٗصیات، ژور صفت ونان۔ یِم ژور صفت وٕچھِو کتٮ۪تھ چھِ، سُے گوٚو پاک، سُہ گوٚو پاک کُل۔ ارشاد فرماوان، پاک کُل کُس چھُ؟ اصلها ثابت، گۄڈٕنِچ خصوٗصیت چھِ اَمِچ، اَتھ چھُ آسان موٗل کَتھ منٛز؟ زٔمیٖنَس منٛز۔ دوٚر چھُس آسان۔ زٔمیٖن کٮ۪ن گہرایَن منٛز چھُ اَمیُک جڑ آسان، موٗل آسان۔ وفرعها فی السماء۔ دوٚیِم خصوٗصیت چھِ اَمِچ، اَمِچ شاخ چھِ آسان کَتھ منٛز؟ آسمانَس منٛز۔ جڑ چھِ آسان کَتہِ؟ زٔمیٖنَس منٛز۔ شاخہٕ کَتہِ چھِ آسان؟ آسمانَس منٛز۔ بیٚیہِ زٕ خصوٗصیت۔ تؤتی اکلها کل حین۔ یہِ چھِ پھل دِوان ہر زمانَس منٛز، ہر موسمَس منٛز۔ سٲنۍ کُلۍ کر دِوان پھل؟ ؤریَس منٛز أکِس موسمَس منٛز چھا دِوان کِنہٕ أڑۍ دِوان وَنٛدَس منٛز، أڑۍ دِوان رٮ۪تہٕ کٲلِس منٛز؟ مگر اللہ تعالیٰ دَپان، تؤتی اکلها کل حین۔ یہِ کُل یُس پاک کُل چھُ نا، یہِ چھُ پھل دِوان، مگر کر؟ ہر موسمَس منٛز۔ کانٛہہ تہِ موسم ٲسِن، یہِ چھُ پاک۔ گوٚو ترٛیٚیِم خصوٗصیت۔ پتہٕ پرزناوو، پتہٕ ہاوو بہٕ تۄہہِ کُس کُل چھُ، کتٮ۪تھ چھُ۔ فِلحال زٲنِو تُہۍ اَمِچ خصوٗصیت۔ کٔژ خصوٗصیت وَنہِ مےٚ؟ ترٛےٚ۔ ژوٗرِم، بِاذنِ ربها، یہِ سٲرٕے کٲم چھِ یہِ کران، مگر پانے نہٕ کینٛہہ، بلکہِ پننِس رۄب سٕنٛدِ اجازت سۭتۍ۔ گوٚو، اَتھ چھُ اکھ رٲبطہٕ کٔمِس سۭتۍ؟ خۄدایَس۔ یہِ کیٛاہ گوٚو؟ پاک کُل۔ پتہٕ اللہ تعالیٰ وَنان، وَيَضْرِبُ اللَّهُ الْأَمْثَالَ لِلنَّاسِ لَعَلَّهُمْ يَتَذَكَّرُونَ۔ یُتھ نا مثالہِ منٛز روٗزِو، مثالہِ نِش سمجھیٖزیو کینٛہہ۔ تہٕ اللہ تعالیٰ چھُ مثال دِوان لُکن خٲطرٕ، تاکہِ لُکھ تھاوَن یاد، یاد دہٲنی گژھِ، تذکر آسہِ۔ یہِ گوٚو 24ہِم تہٕ 25ہِم آیت سورہ ابراہیمٕچ، پاک کُل۔ وۄنۍ 26ہمہِ آیتہِ منٛز اللہ تعالیٰ ونان، ناپاک کُل کُس چھُ، گنٛدٕ کُل کُس چھُ، موٚکُر کُل کُس چھُ۔ کُل چھا موٚکُر تہِ آسان؟ قرآنن ووٚن تیٚلہِ چھُ۔ اللہ تعالیٰ ارشاد فرماوان، وَمَثَلُ کَلِمَةٍ خَبِیثَةٍ۔ یہِ اوس پاک کتھِ ہٕنٛز مثال، وۄنۍ چھِ خبیث کتھِ ہٕنٛز مثال، گنٛدٕ تہٕ ناپاک کتھِ ہٕنٛز مثال۔ کانٛہہ گفتار چھُ آسان ناپاک، مطلب اپُز۔ اپزِچ تہٕ ناپاک کتھِ ہٕنٛز مثال کِژھ چھِ؟ کَشَجَرَةٍ خَبِیثَةٍ۔ تمِچ مثال چھِ ناپاک کُلِکۍ پٲٹھۍ۔ ناپاک کُل کُس چھُ؟ پاک کُلِچ خصوٗصیت کٔژ آسہٕ؟ ژور۔ وۄنۍ وٕچھتو ناپاک کُلِچ خصوٗصیت کیٛاہ چھِ۔ اللہ تعالیٰ ہُمیُک تہِ وَنان، ییٚمیُک تہِ۔ کَشَجَرَةٍ خَبِیثَةٍ اجْتُثَّتْ مِنْ فَوْقِ الْأَرْضِ۔ اَمیُک موٗل چھُنہٕ زٔمیٖنَس منٛز آسان کینٛہہ، بلکہِ اَمیُک موٗل چھُ آسان زٔمیٖن چہِ پیٚٹھمہِ حصس منٛز۔ مطلب زٔمیٖنَس منٛز چھُنہٕ آسان اَمیُک موٗل کینٛہہ۔ فوق الارض، یہِ چھُ زٔمیٖن کِس ہیٚرمِس حصس منٛز آسان۔ ما لها من قرار، اَتھ چھُنہٕ اکھ قرارا تہٕ اکھ رنگا، یہِ چھُ دۄہے دۄہے رنگ بدلاوان۔ گوٚو اللہ تعالیٰ پاک کُل تہِ سمجھاوان اَسہِ، موٚکُر کُل تہِ سمجھاوان۔ یہِ سورُے کَمہِ خٲطرٕ؟ تاکہِ اَسہِ ترِ فِکرِ خامنہ ای صٲب کَمہِ کُلیُک مٮ۪وٕ چھِ، تاکہِ أسۍ رلاوو پنُن پان تتھ کُلِس سۭتۍ۔ یِتھے پٲٹھۍ ما چھِ رلاوُن؟ گۄڈٕ چھُ سمجھُن۔ گۄڈٕنیُکُے چیٖز اللہ تعالیٰ وَنان، دَپان، ہے، گُفتار، کلام، کَتھ، یِم ہسا چھو زٕ۔ یا چھو پوٚز، نتہٕ چھُ اَپُز۔ یا چھُ حق، نتہٕ چھُ بٲطل۔ یا چھُ سیوٚد، نتہٕ چھُ ہوٚل۔ یا چھُ طیب، نتہٕ چھُ خبیث۔ یا چھُ پاک، نتہٕ چھُ موٚکُر۔ اللہ تعالیٰ اَمہِ سۭتۍ اَسہِ وَنان، کَتھٕ چھِ زٕے، نظریات تہِ چھِ زٕے، کردار تہِ چھِ زٕے، لُکھ تہِ چھِ زٕے، گرٕ تہِ چھِ زٕے، تہٕ ہر کُنہِ چھِ پنٕنۍ پنٕنۍ صفات۔ ترٛیٚیِم تہِ چھا کانٛہہ؟ اللہ تعالیٰ چھُ وَنان، کٔژ فرقہٕ چھِ؟ اَسہِ کۭتیاہ فرقہٕ ییٚتہِ؟ اللہ تعالیٰ دَپان، فرقہٕ چھِ زٕے۔ ترٛیٚیِم۔ ترٛیٚیِم فرقہٕ نہ چھُنہٕ۔ یا چھُ حق، نتہٕ چھُ، ترٛیٚیِم چھُنہٕ کینٛہہ۔ کانٛہہ دَپہِ، نہ روزٕ بہٕ ہور، نہ روزٕ، بہٕ روزٕ ہا منٛزٕ باگن۔ ییٚلہِ نہٕ منٛزٕ باگن آسکھ، اللہ تعالیٰ دَپان، ترٛیٚیِم جاے نہ چھے نہٕ۔ یا چھُے ژےٚ حقس سۭتۍ روزُن، اگر نہٕ حقس سۭتۍ روزُکھ، تیٚلہِ چھُکھ کتھ سۭتۍ؟ بٲطلس سۭتۍ۔ یا چھے ژےٚ تھپھ کرٕنۍ پاک کُلِس، اگر نہٕ پاک کُلِس تھپھ کرے، تیٚلہِ کتھ چھے تھپھ؟ ناپاک کُلِس۔ یا چھُے چون نظریہ پوٚز، اگر نہٕ پوٚز آسی، تیٚلہِ کیٛاہ چھُے؟ ترٛیٚیِم وتھ چھا کانٛہہ؟ ترٛیٚیِم وتھ چھےٚ نہٕ کینٛہہ۔ أتی تریو تُہۍ فکرِ۔ یا چھُے ژےٚ امام حسینس تھپھ کرٕنۍ، وۄنۍ اگرے کانٛہہ دَپہِ، بہٕ کرٕ نہٕ امام حسینس تھپھ، مگر یزیدس تہِ کرٕ نہٕ تھپھ، یہِ چلہِ نہٕ کینٛہہ۔ ییٚمۍ نہٕ امام حسینس تھپھ کٔر، سُہ گوٚو پانے کوکُن؟ یزیدس کُن۔ ترٛیٚیِم وتھ چھنہٕ کانٛہہ۔ یا چھُ حسینیت، نتہٕ چھُ یزید۔ ترٛیٚیِم چیٖز چھُنہٕ کینٛہہ۔ اللہ تعالیٰ واضح کران، نا، غٲر جانبدٲری نہ چھنہٕ ییٚتہِ۔ اوترٕ تہِ اوس اکھ صحافی ونان، دوٚپُن، مےٚ ہسا دوٚپُکھ، ہے، ژٕ روز سا غٲر جانبدار، ژٕ مہٕ کر ایرانس سۭتۍ تہِ، ایران، مگر ژےٚ صحافی چھے کرٕنۍ، ژٕ نہ روز ایرانس سۭتۍ، نہ روز اسرائیلس۔ تٔمۍ بِچارن ووٚن یی، دوٚپُن، ہے، ییٚمہِ ساتن اکہِ طرفہٕ پوٚز آسہِ، دوٚیمہِ طرفہٕ اپُز آسہِ، اکہِ طرفہٕ حق آسہِ، دوٚیمہِ طرفہٕ بٲطل آسہِ، اکہِ طرفہٕ مظلوم آسہِ، دوٚیمہِ طرفہٕ ظٲلم آسہِ، بہٕ کِتھ پٲٹھۍ ہیٚکہٕ منٛزٕ باگن روٗزِتھ؟ مےٚ کوکُن چھُ روزُن؟ مےٚ چھُنا روزُن حقس کُن؟ مےٚ چھُنا روزُن مظلومس کُن؟ مےٚ چھُنا روزُن پاکس کُن؟ کِنہٕ ترٛیٚیِم وتھ چھس کانٛہہ؟ یہِ چھُ اَسہِ خٲطرٕ۔ یتھ موجودہ حالاتن منٛز، ییٚمہِ ساتن خامنہ ای صٲب شہید آو کرنہٕ، أسۍ کتھ سۭتۍ چھِ تہٕ کٔمِس سۭتۍ چھُ اَسہِ پنُن پان جوڑُن؟ پرزناوو کِتھ پٲٹھۍ؟ بس قرآن چھُنہٕ فقط یُتُے یوت ونان ژٕ پرزناو اسلام، قرآن دپان ژٕ پرزناو کفر تہِ۔ دۄنوَے چھِ پرزناو۔ اسلامٕے یوت چھُنہٕ، اسلام شنٲسی یوت چھُنہٕ اللہ تعالیٰ درس دِوان کینٛہہ۔ اسلام شنٲسی یس سۭتۍ چھُ اللہ تعالیٰ کفر شنٲسی تہِ دِوان درس۔ ژےٚ نہ چھُے نہٕ وقتُک حسینٕے یوت پرزناوُن کینٛہہ، ژےٚ چھُے وقتُک یزید تہِ پرزناوُن۔ تاکہِ ژےٚ گژھی واضح آسُن زِ یُس حسین چھُ، تٔمِسٕے کرٕ بہٕ تھپھ، یُس یزید آسہِ، تٔمِس خلاف روزٕ کھڑٕ۔ گوٚو دۄنوَے چھِ پرزناوُن۔ اگرے یہِ حالت آسہِ، اَتی چھُ اَسہِ تران فِکرِ، سٲنۍ تیٚلہِ یہِ کوٗشِش یۄس آسہِ، یہِ کیٛاہ گژھِ آسٕنۍ؟ بس اللہ تعالیٰ ہَس نِش چھِ زٕے مسلک، ترٛیٚیِم نہ چھُنہٕ۔ وۄنۍ ییٚمہِ ساتہٕ زٕے مسلک چھِ، اَسہِ کُس مسلک چھُ رَٹُن؟ اَسہِ چھُ مسلک رَٹُن سُہ، یُس پوٚز آسہِ، یُس حق آسہِ، یُس بہتر آسہِ تہٕ یُس طیب آسہِ۔ سُہ کِتھ پٲٹھۍ پرزناوو کُس چھُ؟ اللہ تعالیٰ تَمہِ خٲطرٕ کیٛاہ دِوان؟ خصوٗصیات، صفات دِوان۔ پرزناو سا یِمو صفاتو سۭتۍ۔ گۄڈٕنِچی صفت یُس اَمہِ مسلکہِ حقٕچ ٲس، پاک کُلِچ گۄڈٕنِچ خصوٗصیت، سۄ کیٛاہ ٲس؟ آ۔ اصلها ثابت، اَمیُک جڑ چھُ کَتہِ؟ زٔمیٖنَس۔ یہِ جڑ ییٖتِس کالَس آسہِ نہٕ، تیٖتِس کالَس چھُ تیٚلہِ ہواہَسٕے منٛز، چھُنہ؟ جڑ آسُن مطلب کیٛاہ گوٚو؟ اصلها ثابت۔ جڑ آسُن مطلب کیٛاہ گوٚو؟ جڑ آسُن مطلب گوٚو، طوٗفان ٲسۍتن خبر کوٗتاہ تہِ، یہِ چھُنہٕ موٗلہٕ نیران کینٛہہ۔ کُلٮ۪ن چھِنہ قٕسٕم۔ اکھ کُل چھُ آسان، تھوڑا طوٗفان چھُ یِوان، تھوڑا واو چھُ یِوان، یہِ چھُ نیران موٗلہٕ۔ چھُنہ؟ اکھ کُل چھُ یُتھ تہِ۔ مگر اکھ کُل چھُ یُتھ تہِ زِ تھوڑا یی، اتھ چھُنہٕ گژھان کِہیٖنۍ۔ مگر اگر سخت شدیٖد طوٗفان آو، یہِ تہِ چھُ موٗلہٕ۔ زانٛہہ چھو وٕچھمٕژ بوٗنۍ موٗلہٕ نیران؟ مےٚ چھِ وٕچھمٕژ، بوٗنۍ تہِ چھِ نیران موٗلہٕ۔ ییٚلہِ تیُتھُے طوٗفان چھُنہ، شدیٖد طوٗفان آسان، بوٗنۍ تہِ چھِ نیران کیٛاہ؟ موٗلہٕ نیران۔ گوٚو، اتھ تہِ چھُنہٕ تیُتھ موٗلہ کینٛہہ، یہِ تہِ درٛاو۔ کم طوٗفان وِزِ چھَنہٕ نیران کینٛہہ، مگر صحیح شدیٖد طوٗفان ییٚلہِ آسہِ، تَمہِ ساتہٕ چھُ نیران۔ مگر کُنہِ ساتہٕ چھُ آسان تیُتھ کُلا، یَتھ تیوٗتاہ اندر موٗل چھُ آسان زٔمیٖنَس، خبر کوٗتاہ طوٗفان تہِ یی، یہِ چھُنہٕ موٗلہٕ نیران کینٛہہ۔ یہِ چھُ پھٕٹان، مگر موٗلہٕ چھُنہٕ نیران کینٛہہ۔ یِتھی چھِ آسان اِنسان تہِ۔ أکِس اِنسانَس چھِ سختی یِوان، یہِ چھُ موٗلَے نیران۔ بیٚیِس اِنسانَس چھِ زیادٕ سختی یِوان، یہِ چھُ ژَلان، یہِ چھُ مُلہٕ نیران۔ کٲنٛسہِ اِنسانَس چھِ تیٖژاہ سختی یِوان، أمِس چھِ کَلہٕ تہِ ژَٹان، مگر مُلہٕ چھُنہٕ نیران کینٛہہ۔ حُسینی کُس چھُ؟ حُسینی گوٚو سُے یُس امام حُسین سٕنٛدِ پٲٹھۍ سر تہِ ژَٹن، مگر مُلہٕ نیرِ نہٕ کینٛہہ۔ وۄنۍ اگرے پرزناوُن چھُ، پرزنٲیتو وٕنکیٚنس۔ ایرانس منٛز تہِ بمبٲری گژھان، چھا گژھان؟ اسرائیلس منٛز تہِ میزائل چلان، چھا؟ ایرانس منٛز تہِ بمبٲری گژھان، میزائل یِوان لاگنہٕ، یِم دٔچھِنۍ کھووُرۍ عرب ریاستہٕ چھِ، تتہِ تہِ میزائل یِوان لگاونہٕ، چھا؟ ژوٗرِ کم روٗزِتھ تہٕ مُلہٕ کم درٛامٕتۍ، تہٕ سڑکن پٮ۪ٹھ کم تہٕ پُلن پٮ۪ٹھ کم۔ اوترٕ کوٚر أمۍ امریکہٕکۍ أمۍ پاگل صدرن اعلان، دوٚپُن، "بہٕ ہسا کرٕ آز راتس ایرانس پٮ۪ٹھ انہٕ بہٕ قیامت، تمام پاور سٹیشن، تمام پُل، یِم ہسا وٕڈاوکھ بہٕ أزۍ راتس۔" گوٚو، یِمن مول آسہِ، تِم کیٛاہ کرن؟ تِم ٲسۍ تِم، یِمن مول اوس، تِمو دوٚپ، "أسۍ ہسا نیرو أزکہِ رات، بیٚہمو نہٕ أسۍ گرِ۔ أزکہِ رات کتہِ روزو؟ أسۍ روزو پُلن پٮ۪ٹھ، یِمن پُلن پٮ۪ٹھ میزائل ٲسۍ ترٛاوان، یِمن پُلن پٮ۪ٹھ بمبٲری ٲس کران۔ أسۍ روزو تِمن پاور سٹیشنن منٛز، یِمن پاور سٹیشنن پٮ۪ٹھ بمبٲری چھِ، أسۍ روزو تٔتی۔" یِم کم گٔے؟ یِم گٔے تِم، یِمن کیٛاہ چھُ؟ مول۔ یِمن چھُ مول، یِم چھِنہٕ مولہٕ وغٲر کینٛہہ۔ توے اللہ تعالیٰ ونان، "اصلها ثابت۔" یہِ نہ چھُنہٕ سُہ چیٖزا یُس ژےٚ تھوڑا دھمکی کانٛہہ دِیہِ تہٕ ژٕ نیرکھ مُل۔ یہِ چیٖز چھُ مضبوٗط سہارٕ آسان۔ ییٚمِس سہارٕ آسہِ نا، یِمن کُس سہارٕ چھُ؟ مطلب، یِم دپان چھِ، "اورٕ گژھِ بمبٲری، أسۍ نیرو"، یِمن کُس سہارٕ؟ یِمن چھُ یِہوٚے قیادتُک سہارٕ، تِکیازِ یِمن چھِ پَے، سون موٗل چھُ اتھ نظام ولایت فقیہس سۭتۍ، سُہ نظام چھُ رٔلِتھ کتھ سۭتۍ؟ نظام امامت تہٕ مہدویتس سۭتۍ، سُہ چھُ رٔلِتھ رسول خدا صلی اللہ علیہ وسلم۔ بس یہِ بوٚڑ چیٖز چھُ، یہِ نظام یُس چھُنا، اتھ گژھِ آسُن کیٛاہ؟ اتھ گژھِ آسُن موٗل۔ وٕنیُک تام ٲس یِمو کوٗشِش یِہے کٔرمٕژ، پوٗرٕ دُنیاہن ٲس یِہے کوٗشِش کٔرمٕژ، ہے، ایرانس منٛز ہا چھُ سُہ نظام یُس ڈکٹیٹرشپ چھُ، تتہِ نہ چھُنہٕ لُکن آزٲدی کینٛہہ۔ مگر ییٚمہِ ساتہٕ وۄنۍ خامنہ ای صٲبُن خوٗن پیوٚو، أمۍ خوٗنن مور جوش، یہِ خوٗنن کوٚر یہِ اثر، دُنیاہس توٚر فِکری، نہ، ایرانٕکۍ سٲری افراد یِم چھِ اتھ نظامس سۭتۍ۔ ایرانٕکی یٲتۍ نہٕ، بلکہِ یِم ایرانہٕ نٮ۪بر چھِ، کٔشیٖرِ منٛز، یتھ پٹنس منٛز، یتھ سنگھ پورس منٛز، یتھ آرم پورس منٛز، یتھ بونہِ ژکلس منٛز، کٔمِس چھُ یہِ تہِ کھوٚت کوٚت؟ أمۍ تہِ دیُت پنُن پان ثٲبت کٔرِتھ، بہٕ تہِ چھُس تٔتھۍ موٗلس سۭتۍ، مےٚ نہ ہیٚکہِ نہٕ ختم کٔرِتھ کانٛہہ۔ یہِ اوترٕ کیازِ درٛاے أسۍ خامنہ ای صٲبنہِ شہادت وِزِ، کیازِ درٛاے؟ درٛایِو نا تُہۍ سٲری؟ کٲنٛسہِ ووٚنوا تۄہہِ نیرُن؟ کٲنٛسہِ ما دِژ کال، نیٖرِو سا؟ سٲری درٛایا پانے۔ خامنہ ای صٲبنہِ شہادت وِزِ درٛاو سورُے دُنیا، دُنیہٕکۍ حق پرست۔ یِم کیٛاہ کرنہِ درٛاے؟ یِم درٛاے یِہوٚے وننہِ، سون رٲبطہٕ کتھ کُلِس سۭتۍ چھُ؟ اتھ پاک کُلِس سۭتۍ۔ یہِ چھُ دراصل آسان انسانس، امہِ سۭتۍ گژھِ ہا نہٕ کِہیٖنۍ، سانہِ نیرنہٕ سۭتۍ کیٛاہ گژھِ؟ مگر اسہِ ہوو پننہِ نیرنہٕ سۭتۍ، أسۍ ہسا چھِ جُڑِتھ کتھ کُلِس سۭتۍ؟ اتھ موٗلہٕ دار پاک کُلِس سۭتۍ۔ ییٚمہِ ساتہٕ ہوا یی، ییٚمہِ ساتہٕ طوٗفان یی، انسان چھُ کُنہِ تھپھ کران، کتھ کرِ تھپھ؟ یُس ہوا سۭتۍ وُڈِ تٔتھۍ کرِ تھپھ کِنہٕ یُس نہٕ ہوا سۭتۍ وُڈِ؟ یُس محکم سہارٕ آسہِ نا، تٔتھۍ چھےٚ نا تھپھ کرٕنۍ۔ اللہ تعالیٰ تی ونان، "وابتغوا الیہ الوسیلہ"، ہے خۄدایس تام تہِ اگرے آسی گژھُن، تھپھ تھٲیزِ کتھ؟ کُنہِ وسیٖلس۔ مگر یہِ وسیٖلہٕ کُس گژھِ آسُن؟ یُس توتتھ تانٮ۪تھ واتناوِ۔ ہیٚرِ پٮ۪ٹھ آسہِ رز ترٛٲومٕژ، ہر رزِ کروا تھپھ کِنہٕ سۄ رز، تتھ رزِ کرو تھپھ؟ ہیٚرِ پٮ۪ٹھ یۄس تہِ رز وسہِ نا، سۄ رز رٹوا یۄس ہیٚرِ گٔنٛڈِتھ آسہِ کِنہٕ یۄس ہیٚرِ یَلَے آسہِ؟ گٔنٛڈِتھ آسہِ، یۄس ہیوٚر واتناوِ۔ أتھۍ اللہ تعالیٰ ونان، "وابتغوا الیہ الوسیلہ"، یہِ چھے گٔنٛڈِتھ، تتھ چھُ موٗل سخت۔ أتھۍ کرو تھپھ، واتو ہیوٚر۔ اللہ تعالیٰ ہس تام واتنہٕ خٲطرٕ چھِ وسیٖلن ہٕنٛز ضروٗرت۔ ژےٚ چھُے بوٚڑ وسیٖلہٕ یِمے۔ تہٕ اس لیے یُس یہِ انسان پکان چھُ نا، أتھۍ سۭتۍ چھُ۔ یِہوٚے چھُ انسانس توٚتتھ واتناوان۔ گۄڈٕنِچ خصوٗصیت ٲس یِہوٚے کیٛاہ؟ اصلها ثابت۔ دوٚیِم خصوٗصیت کیٛاہ اوسُس؟ وفرعها فی السماء۔ امچہِ شاخہٕ کتہِ چھِ؟ آسمانس۔ اللہ تعالیٰ ونان آسمانس منٛز۔ ہُپٲرۍ دپان ترٛیٚیِم خصوٗصیت، تؤتی اکلها کل حین، یہِ چھُ ہر موسمس منٛز پھل دِوان، یعنی اتھ چھُ پھلٕے پھل آسان ہمیشہٕ۔ دُنیاہُک کُل یُس چھُنا آسان، یتھ کُلِس زیادٕ مٮ۪وٕ آسان، تمچہِ شاخ چھِ آسان جُکِتھ کِنہٕ تمچہِ شاخ چھِ آسان ہیوٚر کُن؟ اگرے مٮ۪وٕ زیادٕ آسہِ، شاخ کیٛاہ گژھن آسٕنۍ؟ جُکِتھ۔ گژھن آسٕنۍ بۄن۔ مگر اللہ تعالیٰ کیٛاہ وَنان؟ وفرعها فی السماء۔ امچہِ شاخ کتہِ چھِ؟ اگر یتھ مٮ۪وٕ زیادٕ چھُ، تیٚلہِ کون چھُنہٕ یہِ بۄن؟ اللہ تعالیٰ چھُ اُلٹہٕ وَنان۔ دَپان، اَتھ ہا چھِ مٮ۪وٕ زیادٕ، مگر توتہِ چھُنہٕ جُکِتھ۔ یہِ امِچ شاخ کَتہِ چھِ؟ آسمانَس۔ مطلب کیٛاہ گوٚو آسمانَس منٛز چھُ؟ مطلب چھُ یِہوٚے، یہِ چھُ مٮ۪وٕ دار کُل، مگر یہِ کُل چھُنہٕ جُکان کینٛہہ۔ جُکن وٲلۍ چھِنہٕ یِم کینٛہہ، سرنڈر کرن وٲلۍ چھِنہٕ یِم کینٛہہ۔ پنُن پان کٲنٛسہِ ہٕنٛدٮ۪ن شرطن برونٛہہ کنٮ۪تھ جُکُن چھُنہٕ أمِس کُلِس سٕنٛز عادت کینٛہہ۔ اتھ چھُ مٮ۪وٕ، مگر مٮ۪وٕ سۭتۍ ٲسِتھ تہِ چھُ امچہِ شاخہٕ کتہِ؟ آسمانس۔ بیٚیہِ آسمانس منٛز یِم شاخہٕ آسن، تۄہہِ دوٚپوُ نا تُہۍ چھِو کُلٮ۪ن سۭتۍ کران۔ یہِ کُل ییٚمہِ ساتَن چھُنہ آسان، پیٚٹھۍ کِنۍ تہِ چھُ آسان اَتھ مٮ۪وٕ، بٔنۍ کِنۍ تہِ مٮ۪وٕ۔ زیادٕ میوٗٹھ، زیادٕ صاف مٮ۪وٕ چھُ آسان بٔنِم کِنہٕ ہیٚرِم؟ زیادٕ چھُ آسان نا ہیٚرِم صاف، نا؟ کیٛازِ؟ تِکیٛازِ تَتھ چھُ تاپھ، تَتھ چھُ ہوا، تَتھ چھُ سورُے۔ گوٚو اللہ تعالیٰ وَنان، اَتھ ہا چھُ مٮ۪وٕ ہیٚرِ کِنۍ تہِ، آسمانَس پٮ۪ٹھ۔ آسمانَس پٮ۪ٹھ اگرے مٮ۪وٕ چھُ، مٮ۪وٕ مطلب گوٚو بۄن کُن تہِ چھُ مٮ۪وٕ، ہیوٚر کُن تہِ چھُ۔ اگرے زٔمیٖن والٮ۪ن ضروٗرت آسہِ، زٔمیٖن وٲلۍ تہِ ہٮ۪کَن اَتھ رٔٹِتھ۔ اگرے آسمان والٮ۪ن آسہِ ضروٗرت، آسمان وٲلۍ تہِ ہٮ۪کَن اَمیُک مٮ۪وٕ حٲصِل کٔرِتھ۔ آسمان وٲلۍ تہِ رٹن۔ توے چھُ قرآن مجید اہل بیتن متعلق ونان، اہل بیتن ہٕنٛدِس دروازس پٮ۪ٹھ کم ٲسۍ یِوان؟ دُنیہٕکۍ فقیٖر ٲسیا یِوان کِنہٕ آسمان وٲلۍ تہِ ٲسۍ یِوان؟ جبریٖل تہِ اوس واتان، میٖکایٖل تہِ اوس واتان۔ حدیثس منٛز آمُت، ییٚمہِ ساتن فاطمہ زہرا سلام اللہ علیہا تٔمۍ سٕنٛدٮ۪ن گرِکیو، تٔمۍ سٕنٛدیو بچو روزٕ تھٲے، پتہٕ ییٚمہِ ساتن دروازس پٮ۪ٹھ وٲتۍ، تِم کم ٲسۍ؟ وَيُطْعِمُونَ الطَّعَامَ عَلَىٰ حُبِّهِ مِسْكِينًا وَيَتِيمًا وَأَسِيرًا۔ یِم نسا ٲسۍ نہٕ عام کینٛہہ، یِم ٲسۍ اہل بیتن ہٕنٛدۍ عظمت ظٲہِر کرنہٕ خٲطرٕ کم وٲتمٕتۍ؟ فرشتہٕ تہٕ ملک وٲتمٕتۍ۔ بس یہِ چھُ آسمان، اَکہِ طرفہٕ چھُ زٔمیٖنَس منٛز، دوٚیمہِ طرفہٕ چھُ آسمانَس۔ یہِ کیُتھ کُلا چھُ، زٔمیٖن والٮ۪ن تہِ دِوان، آسمان والٮ۪ن تہِ۔ اگرے وۄنۍ کٮ۪نَس ایرانَس پٮ۪ٹھ نظر ترٛاوو، اگرے خامنہ ای صٲبنٮ۪ن 17 ؤرین ہٕنٛدِ قیادتس پٮ۪ٹھ نظر ترٛاوو، خامنہ ای صٲبن دیُت نہٕ سپورٹ شیٖنی یوت کینٛہہ، تٔمۍ دیُت پنُن سپورٹ کمن؟ پوٗرٕ دُنہِکٮ۪ن مظلوٗمن، چاہے تِم غٲر شیعہ ٲسۍ یا غٲر مُسلمان تہِ ٲسۍ۔ توے چھُنہ حق پرست، توے خامنہ ای صٲب سٕنٛدِس شہادتس پٮ۪ٹھ چھِنہٕ شیعہ ییٚتہِ ودان کینٛہہ، غٲر شیعہ تہِ ودان، سٲنۍ سُنی بٲے تہِ ودان، کرسچن تہِ ودان، ہیٚنٛدۍ تہِ ودان۔ یہِ کیٛازِ؟ تِکیٛازِ تِمن تہِ باسان، أسۍ ٲسۍ اتھ سۭتۍ کیٛاہ جُڑِتھ، أسۍ ٲسۍ اتہِ کیٛاہ تام حٲصِل کران۔ یہِ چھُ دِوان، یِم چھِنہٕ محدوٗد تھاوان۔ خامنہ ای صٲبن اوس أکِس خطبس منٛز واضح کوٚرمُت، أسۍ نہ چھِنہٕ لبنان کِس شیعہ حزب اللہ سٕے یوت دِوان کینٛہہ، أسۍ نہ چھِنہٕ تِمنٕے یٲژ حمایت کران کینٛہہ، أسۍ حظ چھِ فلسطین کِس سُنی حماسس تہِ حمایت کران۔ گوٚو، ییٚمہِ ساتہٕ شیعن حمایت آسہِ ضروٗرت، تَمہِ ساتہٕ تہِ ایران، ییٚمہِ ساتہٕ سُنین حمایت آسہِ ضروٗرت، تَمہِ ساتہٕ تہِ خامنہ ای صٲب۔ تِکیٛازِ یِم چھِ بٲگراوَن وٲلۍ، یِم چھِ ہُمِس تہِ دِوان، ییٚمِس تہِ۔ پتہٕ ترٛیٚیِم خصوٗصیت وَنان، اَمہِ ترٛیٚیِم کُلِچ ترٛیٚیِم خصوٗصیت کیٛاہ چھِ؟ تؤتي أكلها كل حين، دُنیاہُک کُل دِوان مٮ۪وٕ کتھ موسمس منٛز؟ أکِس موسمس منٛز، مگر یہِ کتھ موسمس منٛز دِوان؟ كل حين، ہر موسم، یتھ موسمس۔ امیُک مطلب گوٚو نا، یہِ چھُ کُلِس تام ما چھُ اَسہِ روزُن، اَسہِ چھُ کُلہِ ہٕنٛدِ مثالہِ نِش سمجھُن مطلب کیٛاہ چھُ اللہ تعالیٰ ونان۔ یعنی سختی منٛز آسہِ توتہِ دی، راحتس منٛز آسہِ۔ وٕنکیٚنس تہِ ایران یی کران، وٕنکیٚنس تہِ ایرانٕچ قیادت یی کران، پانہٕ سختی منٛز، مگر خیال کمن ہُنٛد؟ خیال ہُمن۔ اہل بیت سمجھے أسۍ یِہوٚے، ہر زمانس منٛز گژھِ کٲنٛسہِ نتہٕ کٲنٛسہِ کینٛہہ نتہٕ کینٛہہ گژھِ عطا کرُن۔ اکھ گوٚو، ومما رزقناهم ينفقون، چھُنا؟ ومما رزقناهم ينفقون چھُ اَسہِ متعلق۔ ییٚمہِ ساتہٕ اللہ تعالیٰ ہن دیُت، یہِ گژھِ بیٚین تام تہِ واتناوُن، بٲگراوُن، انفاق کرُن۔ أسۍ کر بٲگراوو؟ ییٚلہِ اَسہِ آسہِ اللہ تعالیٰ ہن دیُتمُت، تیٚلہِ بٲگراوو نا۔ مگر اہل بیتن متعلق کیٛاہ ونان قرآن مجید؟ اہل بیتن متعلق ونان، ينفقون في السراء والضراء۔ تِم چھِ انفاق کران، تِم چھِ بٲگراوان، چاہے تِمن آسہِ توتہِ بٲگراوان، تِمن آسہِ نہٕ توتہِ بٲگراوان۔ یہِ توٚر فکرِ؟ وٕچھِو، ییٚمِس کینٛہہ آسہِ پتہٕ بٲگراوِ، أمِس کیٛاہ چھِ ونان؟ أمِس ونان سخی، أمِس منٛز چھِ سخاوت۔ ییٚمِس نہٕ آسہِ توتہِ بٲگراوِ، أمِس کیٛاہ ونو؟ ییٚمِس آسہِ سُہ بٲگراوِ، أمِس ونو سخی۔ ییٚمِس نہٕ آسہِ توتہِ بٲگراوِ، یُس سختی منٛز تہِ بٲگراوِ، راحتس منٛز تہِ بٲگراوِ، أمِس چھِنہٕ سخی ونان، أمِس چھِ ونان کریم۔ أمِس کیٛاہ چھِ ونان؟ توے چھِ سٲنۍ اہل سنت بٲے تمام صحابن کیٛاہ ونان؟ رضی اللہ۔ مگر یِمن پیغمبر سٕنٛدٮ۪ن سارنٕے صحابن منٛز چھُ اکُے نفر، ییٚمِس ونان چھِ کرم اللہ تعالیٰ وجہہ۔ أمِس چھِنہٕ تہِ ونان۔ کیٛازِ چھُس ونان؟ أمِس کیٛازِ چھِنہٕ ونان رضی اللہ؟ رضی اللہ گوٚو اللہ تعالیٰ روٗزِن یِمن رٲضی۔ یہِ گوٚو دُعا کرُن۔ کرم اللہ وجہہ گوٚو نہٕ دُعا کرُن کینٛہہ۔ کرم اللہ وجہہ گوٚو اکھ حقیٖقت ونٕنۍ۔ کرم اللہ وجہہ گوٚو اللہ تعالیٰ ہن چھُ أمۍ سُنٛد چہرہ مبارک کریم بنوومُت۔ یہِ چھُ یِم چھِ ہر وقتہٕ عطا کرن وٲلۍ، یِم چھِ ہر وقتہٕ عطا کرن وٲلۍ۔ اکھ شخص آو امام حسین علیہ الصلوۃ والسلام سٕنٛدِس خدمتس منٛز۔ دوٚپنس، مےٚ حض چھُ بوٗزمُت حاتم طیس ٲسۍ ستھ دروازٕ۔ حاتم طی اوس واریاہ سخی، سخاوت وول، غٲر مسلمان اوس، مسلمان اوس نہٕ، مگر پیغمبر دپان اللہ تعالیٰ کرِ، تِکیازِ یوٗتاہ سخی اوس، یوٗتاہ بٲگراون وول اوس، یوٗتاہ انفاق کرن وول اوس، پیغمبر دپان اللہ تعالیٰ کرِ تٔمِس پگاہ تتہِ کینٛہہ نتہٕ کینٛہہ چارٕ۔ مسلمان اوس نہٕ کینٛہہ، تِکیازِ پیغمبرس برونٛہہ اوس۔ اکھ شخص آو امام حسین علیہ السلامس نِش، دوٚپنس، ہتس، مےٚ چھُ بوٗزمُت حاتم طی ییٚمہِ ساتن بٲگراوان اوس نا، أمِس ٲسۍ کٔژ دروازٕ؟ ستھ۔ ستھ دروازٕ کمہِ خٲطرٕ ٲسۍ؟ گۄڈٕ اوس یِوان فقیٖر أکِس دروازس، پتہٕ اوس یِوان، یہِ اوس ستن دروازن پٮ۪ٹھ یِوان، پتہٕ اوس حاتم طی أمِس ستو دروازو ذٔریعہٕ ستہِ لٹہِ دِوان۔ دوٚپنس، ہتس، حاتم طی اوس ستو دروازو دِوان۔ چون مول حضرت علی اوس اکے دروازٕ دِوان، اکے، تٔمِس ٲسۍ نہٕ ستھ دروازٕ۔ وۄنۍ کُس حض چھُ زیادٕ سخی؟ کُس چھُ تیٚلہِ زیادٕ سخی؟ حاتم طی چھا کِنہٕ حضرت علی چھُ؟ حاتم طی ستو دروازو دِوان، حضرت علی اکہِ لٹہِ دِوان۔ یُتھُے أمۍ ووٚن یہِ سوال، حضرت علی علیہ الصلوۃ والسلام چھُ زمان دپان چھُس، میونُے مول حضرت علی اوس زیادٕ۔ دوٚپنس، ہتس کِتھ پٲٹھۍ؟ ہُہ اوس ستو دروازو بٲگراوان، چون مول اوس اکہِ لٹہِ بٲگراوان۔ دوٚپنس، سُہ اوس ستہِ لٹہِ اس لیے بٲگراوان، تٔمِس اوس دِوان، أمِس اوس کیٛاہ تام کم، توے اوس یِوان دوٚیمِس۔ پتہٕ اوسُس کیٛاہ تام کم، توے اوس یِوان بیٚیِس۔ اوس یِوان کٔژن؟ دوٚپنس، میون مول اوس اکے لٹہِ یوٗتاہ دِوان، تٔمِس اوس نہٕ دوٚیمہِ لٹہِ پٮ۪وان یُنُے۔ پتہٕ توٚروٕ تۄہہِ فِکرِ کمن سۭتۍ چھُ جوڑُن؟ یِم دِنہٕ وٲلۍ، پننٮ۪نٕے یٲتۍ نہٕ، وۄپرنن تہِ دِوان۔ تیوٗتاہ دِوان زِ ییٚمہِ سۭتۍ پوٗرٕ گژھِ۔ تؤتي أكلها كل حين، مگر کٔمۍ سٕنٛدِ اجازتہٕ سۭتۍ؟ ژوٗرِم خصوٗصیت وَنان، بإذن ربها۔ کٔمۍ سٕنٛدِ اجازتہٕ سۭتۍ؟ پننِس رۄب سٕنٛدِس۔ یہِ رۄب سُنٛد اجازت چھُ ضروٗری۔ یہِ عطا کران، یِم چھِ عطا کران۔ اگرے بنٛد تہِ آسن نا، اگرے حضرت سجاد علیہ الصلوۃ والسلامس چھےٚ کربلا پتہٕ رزٕ تہِ کٔرمٕژ، اتھٕ چھِس رزو سۭتۍ، زنجیٖرو سۭتۍ بنٛد، مگر دِنہٕ وول یُس آسہِ نا، سُہ دِیہِ زنجیٖرن منٛز تہِ، اگرے زنجیٖر تہِ آسن، توتہِ دِیہِ۔ تِکیازِ اللہ تعالیٰ سُنٛد نظرِ، یِم سختی منٛز آسن، یِم چھِ دِوان، یِم راحتس منٛز آسن، یِم چھِ دِوان، یِم آزاد آسن، یِم چھِ دِوان، یِم بنٛد آسن، یِم چھِ دِوان۔ یِمن چھِ اَکُے چیٖز، سُہ گوٚو خۄدا، اللہ تعالیٰ برونٛہہ۔ اللہ تعالیٰ دَپان اَسہِ، یِم خصوٗصیت ییٚلہِ پرزٕنٲیِو، یِمنٕے سۭتۍ بڑٲیِو، یِمن سۭتۍ جوڑِو پنُن پان۔ اتھ کُلِس سۭتۍ۔ أتھۍ مُقابلہٕ چھُ یِوان بیٛاکھ کُل تہِ، تور نہ گٔژھۍ زَنہٕ کینٛہہ۔ سُہ چھُنہ توتہِ پرزٕناوُن، چھا کِنہٕ نہ؟ اگر نہٕ پرزٕناوُن آسہِ ہا، اللہ تعالیٰ کیٛازِ وَنہِ ہا تَمِچ خصوٗصیت؟ یہِ کُفر تہِ چھُ پرزٕناوُن، یہِ یزید تہِ چھُ، ایران تہِ چھُ پرزٕناوُن، ایرانٕکۍ دُشمن تہِ چھِ پرزٕناوُن، تاکہِ اَسہِ ترِ فِکرِ، أسۍ گژھو نہٕ آسٕنۍ أنٛدھی تقلید وٲلۍ کینٛہہ۔ اَسہِ گژھِ آسٕنۍ دٔلیٖل۔ اگر ییٚمہِ ساتہٕ پرٛژھِ کانٛہہ، "تُہۍ کیٛازِ چھِو ایرانَس حمایت کران؟" أسۍ گژھو ہٮ۪کٕنۍ تٔمِس ؤنِتھ۔ "تُہۍ کیٛازِ درٛایِو خامنہ ای صٲبنہِ شہادتَس پٮ۪ٹھ؟" ییٚتیُک میٖڈیاہَن کوٚر نا تَمہِ دۄہ پٮ۪ٹھَے، کوٚر نا تَمہِ دۄہ پٮ۪ٹھَے لوٚگ ییٚتہِ، یِمَن کیٛاہ گوٚو؟ ایرانَس منٛز مورُکھ لیٖڈر، یِم کیٛازِ درٛاے ییٚتہِ؟ تِمن تٔمِس اصل پَے، اَسہِ کیٛاہ تَتھ واٹھ کیٛاہ، اَسہِ کیٛاہ تعلق، اَسہِ کیٛاہ جوڑ تَتھ سۭتۍ۔ ضروٗرت چھُ سُے وننٕچ، اَسہِ کیٛاہ جوڑ چھُ۔ سمجھاونٕچ چھِ ضروٗرت، اَسہِ کیٛاہ جوڑ چھُ۔ أسۍ نہ چھِنہٕ ایران کِس لیڈرس خٲطرٕ درٛامٕتۍ کینٛہہ، أسۍ حظ چھِ تَتھ کُلِس خٲطرٕ درٛامٕتۍ، یُس شجرہ طیبہ اوس، یَتھ سۭتۍ اَسہِ واٹھ چھُ۔ أسۍ چھِ أتھۍ کُلِس سۭتۍ جُڑِتھ۔ امہِ کُلہِ وغٲر اگر أسۍ روزو، اَسہِ نہ چھَنہٕ تیٚلہِ زندگی کینٛہہ۔ أسۍ کیٛاہ چھِ امہِ کُلِکۍ؟ تُہۍ کیٛاہ چھِو امہِ کُلِکۍ؟ مےٚ وَنان چھِو نہٕ تُہۍ۔ تُہۍ چھِو امہِ کُلِکۍ پنہٕ ؤتھٕر، پنہٕ ؤتھٕر۔ پنہٕ ؤتھٕر اگرے کُلہِ نِش جُدا گژھِ، اتھ کیٛاہ گژھان؟ یہِ چھُ ہۄکھان، یہِ چھُ زرد گژھان، یہِ چھُ خراب گژھان۔ اتھ کۭتِس کالس سبزار روزان، ییٖتِس کالس یہِ اتھ کُلِس سۭتۍ جُڑِتھ؟ أسۍ تہِ چھِ تِتھے پٲٹھۍ۔ اس لیے دۄنوَے چھِ سمجھٕنۍ۔ وۄنۍ اگرے تۄہہِ اسلام شنٲسی کٔرِو، اسلام سمجھِو، اگرے تۄہہِ وۄنۍ شجرہ طیبہ سمجھِو، تیٚلہِ کیٛاہ سمجھِو؟ وۄنۍ چھُ کُفر شناسی تہِ سمجھُن، وۄنۍ چھُ شجرہ خبیثہ تہِ سمجھُن۔ یہِ شجرہ خبیثہ کُس چھُ؟ یہِ گنٛدٕ کُل کُس چھُ؟ اتھ کۄس خصوٗصیت چھُ؟ اللہ تعالیٰ ونان، اتھ تہِ چھُ خصوٗصیت۔ گۄڈٕنِچ خصوٗصیت کیٛاہ چھس؟ اجتثت من فوق الارض، یہِ چھُ آسان زٔمیٖن کِس ہیٚرمِسٕے۔ اتھ چھُنہٕ آسان موٗلہ تہٕ جڑہ۔ یتھ کُلِس موٗل تہٕ جڑ چھُنہٕ آسان، سُہ چھا زِندٕ روزان؟ حضرت علی علیہ الصلوۃ والسلام چھُ پننٮ۪ن شیعن تربیت کران۔ پتہٕ دپان پننٮ۪ن شیعن، تۄہہِ چھُو ونان، تۄہہِ۔ یہِ سمجھِو تُہۍ، یہِ سمجھٕ نہٕ بہٕ کینٛہہ۔ یپٲرۍ چھُنہٕ تۄہہِ کۄل پکان، یہِ سمجھِو تُہۍ۔ یہِ حدیث نا حضرت علی سُنٛد، مےٚ ترِ نہٕ یہِ فِکرِ، بہٕ کیٛازِ، بہٕ چھُس نہٕ کۄلہِ پٮ۪ٹھ بسان کینٛہہ۔ وۄنۍ آس بہٕ کۄلہِ پٮ۪ٹھ بسنہٕ خٲطرٕ۔ حضرت علی علیہ الصلوۃ والسلام پننٮ۪ن شیعن سمجھاوان، دپان چھُکھ، میانیو شیعو، کۄلہِ ہُنٛد کُل نہ بٔنۍزیو نہٕ۔ کۄلہِ ہُنٛد کُل کیُتھ آسان، وُچھمُت چھُو؟ کۄلہِ ہٕنٛدِس بٔٹھِس پٮ۪ٹھ یُس کُل چھُنہ آسان، اَتھ اگرے تھپھ کرو، یہِ کیٛاہ یِوان؟ کیٛازِ؟ یہِ چھُ آسان نرمی حظ ہمیشہِ روٗدمُت۔ اَتھ اگرے تھپھ کرو، یہِ چھُ موٗلہٕ سان نیران۔ توے ونان أکِس شیعس، دپان چھُس، کۄلہِ ہُنٛد کُل نہ بٔنۍ زِ نہٕ کینٛہہ۔ کیٛازِ؟ کۄلہِ ہُنٛد کُل گوٚو نہٕ شجرہ طیبہ کینٛہہ، کۄلہِ ہُنٛد کُل گوٚو شجرہ خبیث۔ کیٛازِ؟ اَتھ چھُنہٕ جڑا کینٛہہ، اَتھ چھُنہٕ موٗلہ کینٛہہ۔ تھوڑا یِیَس کینٛژھا واو، یہِ گژھِ ؤڑِتھ۔ تھوڑا کرنس تھپھ، یہِ گژھِ موٗلہٕ نیٖرِتھ۔ یہِ شیعہ جوان گژھِ نہٕ آسُن کۄلہِ ہُنٛد کُل کینٛہہ۔ ہمتس منٛز تہِ، عقیدس منٛز تہِ، جذباتن منٛز تہِ، تمام چیٖزن منٛز گژھِ نہٕ یہِ کۄلہِ ہُنٛد کُل آسُن کینٛہہ۔ زٕ اعتراض کرنس، زٕ اشکال کرنس، زٕ چیٖز وننس کیٛاہ تانٮ۪تھ ڈلہِ، تہِ گژھِ نہٕ آسُن کینٛہہ۔ أمِس گژھن اعتقادات تیٖتیٛاہ ٹھوس آسٕنۍ، اگرے 100 دٔلیٖل تہِ اورٕ دِنس، توتہِ گژھِ أمِس پنٕنۍ دٔلیٖل یورٕ تَمہِ کھۄتہٕ زیادٕ محکم آسٕنۍ۔ سانٮ۪ن جوانن کیٛاہ چھُ؟ سانٮ۪ن جوانن چھُ گوٚمُت سوشل میڈیاہَس پٮ۪ٹھ، یِم چھِ کٲنٛسہِ ہُنٛد اعتراض بوزان، یِم چھِنہٕ پتہٕ جواب ہٮ۪کان دِتھ، یِمن چھُ پانے شک گژھان۔ شک نہ گژھی نہٕ گژھُن۔ یہِ مجلس کیٛازِ چھِ أسۍ کران؟ یہِ حسین حسین کیٛازِ چھِ کران؟ یوٗتاہ خرٕچ کیٛازِ چھِ کران؟ یہِ چھِ اَمے خٲطرٕ کران تاکہِ سٲنۍ بچن ہٕنٛز تربیت گژھِ کتہِ؟ یِموٕے مجلسن منٛز۔ یِم سمجھن دیٖن تہٕ اسلام تہٕ حسینیت یِمنٕے مجلسن منٛز۔ یہِ مجلس ما چھِ فقط دٔگۍ تُلنہٕ خٲطرٕ؟ یہِ مجلس ما چھِ فقط مرثی پرنہٕ خٲطرٕ؟ مرثی تہِ چھِ پرٕنۍ، دٔگۍ تہِ چھِ تُلٕنۍ، مگر یِمن مجلسن منٛز مُدعا تہٕ مقصد چھُنہٕ خٲلی مرثی پرنہِ۔ یِمن مجلسن ہُنٛد مقصد کیٛاہ چھُ؟ سُہ چھُ پنٕنۍ عقٲیِد درست کرٕنۍ۔ اَسہِ چھِکھ دراصل عقٲیدی ہیٚچھنٲومٕتۍ یِموٕے مرثیو ذٔریعہٕ مصنفو۔ اَسہِ چھُ عٲلمو دیٖن بچومُت یِموٕے عزاداری ہٕنٛدیو مجلسو ذٔریعہٕ۔ سانیو بُزرگو یہِ تہِ ہیوٚچھمُت چھُ، تِمن ما اوس تَمہِ ساتہٕ مدرسہٕ، تِمن ما ٲسۍ تَمہِ ساتہٕ علماء یِوان؟ تِم اگرے کینٛہہ ہیٚچھان ٲسۍ، تِم کَتہِ ٲسۍ ہیٚچھان؟ یِمنٕے مجلسن منٛز۔ یِمن مجلسن گژھِ آسُن، یِم مجلس گژھن آسٕنۍ دراصل اکھ مکتب تہٕ اکھ مدرسہٕ حساب۔ اللہ تعالیٰ دپان، یُس یہِ بٲطل چھُنہ آسان، أمِس چھُنہٕ آسان موٗلہ کینٛہہ۔ تھوڑا چھُ أمِس اشکال یِوان، یہِ چھُ نیران۔ اخلاق سٲنۍ گژھن آسٕنۍ موٗلہٕ دار، اعتقادات سٲنۍ گژھن موٗلہٕ دار آسٕنۍ، جذبات سٲنۍ تہِ کیٛاہ گژھن آسٕنۍ؟ اَسہِ کوٚر جذباتن ہُنٛد اظہار، ترٛےٚ جذبات کٔرۍ اَسہِ خامنہ ای صٲبنہِ مرنہٕ پتہٕ۔ زٕ ٲسۍ بہتریٖن، مگر اکھ اوس نہٕ بہتر کینٛہہ۔ ترٛٮ۪ن جذباتن منٛز ٲسۍ زٕ جذبات ٹھیٖک۔ گۄڈٕنیُکُے جذبہٕ کیٛاہ چھُ؟ گۄڈٕنیُکُے جذبہٕ ییٚلہِ اَسہِ بوٗز خامنہ ای صٲب گوٚو شہیٖد، سورُے درٛاے۔ یہِ کیٛاہ چھُ؟ یہِ چھُ جذبات۔ مگر یِم گٔے بہتر جذبات، گٔے آرام سان درٛایو، پُرامن طور درٛایو، ایران کِس حقس منٛز کٔرِو مظاہرٕ۔ آفرین، شاباش، بہتریٖن۔ یہِ گوٚو بہتریٖن جذباتن ہُنٛد اظہار۔ دوٚیِم، پتہٕ درٛاے أسۍ، اَسہِ کٔر عطیات پیش، اَسہِ کٔر ڈونیشن پیش، ہر گامس منٛز، ہر محلس منٛز۔ یہِ چھُ بہتریٖن، یہِ چھُ جذباتُک اظہار، بہتریٖن جذبات۔ ترٛیٚیِم جذبہٕ کر کوٚر اَسہِ؟ راتھ۔ آز چھُ اَسہِ خامنہ ای صٲبُن 40ہِم مجلس مناوان۔ راتھ کیٛاہ لوگ اَسہِ کرُن؟ ڈانس کرُن، ٹاس ترٛاوُن۔ وُنہِ چھُ خامنہ ای صٲب دفن گژھنٕے، وُنہِ چھُ تٔمِس 40ہِم گژھنٕے۔ اگرے ژےٚ پننِس گرس منٛز پنُن کانٛہہ موٗدمُت آسی، دپان 40مِس تام مسا کٔرِو خوشی ہُنٛد واقعہ کینٛہہ، ٹاس ترٛاوکھا اگرے پنُن گُزرومُت آسہِ؟ اَتھ وۄنۍ دپو ایرانس مِلے فتح، ٹھیٖک۔ اَسہِ چھِ تیٚلہِ تی وُنیُک تام ونان آمٕتۍ، او عاشوٗرُک دۄہ میلے اسلامس فتح، چھُنہ ونان؟ عاشوٗرُک دۄہ گوٚو اسلام زِندٕ۔ اگرے اسلامس میلے فتح، اسلام گوٚو زِندٕ، تیٚلہِ چھا خوشی مناوٕنۍ کِنہٕ تیٚلہِ چھُ غم مناوُن؟ أسۍ کیٛاہ مناوو؟ کیٛازِ؟ تِکیٛازِ اَسہِ چھُنہٕ نتیٖجس کُن وٕچھان کینٛہہ، أسۍ چھِ وٕچھان قۭمتھ کیٛاہ آو دِنہٕ۔ نتیٖجہٕ ہا چھُ خوشی، نتیٖجہٕ ہا چھُ اسلام بچو، مگر قۭمتھ کیٛاہ دیُتُتھ؟ قۭمتھ دیُتُتھ آلِ رسول، قۭمتھ دیُت امام حسین سُنٛد زُو، قۭمتھ دیُت جناب زینب سُنٛد پردٕ، توے چھِ أسۍ تتھ پٮ۪ٹھ غم مناوان۔ تِکیٛازِ أسۍ چھِنہٕ نتیٖجس کُن وٕچھان کینٛہہ، أسۍ چھِ قۭمتس کُن وٕچھان۔ پیغمبرن وٕچھ نہٕ نتیٖجس کُن، تٔمۍ وٕچھ قۭمتس کُن، توے پیغمبر تہِ عزادار۔ اصحابو وٕچھ نہٕ نتیٖجس کُن، تمہِ ساتہٕ یِم اصحاب ٲسۍ، تِمو وٕچھ نہٕ نتیٖجس کُن، تِمو وٕچھ کُس بوٚڑ قۭمتھ کوٚرُکھ ادا، تِمو تہِ منوو غم۔ یِم ازواج مطہرات آسہٕ، تِمن تہِ توٚر فِکرِ اسلامن آسہِ زیوٗن آز، مگر تِمو تہِ منٲو نہٕ خوشی کینٛہہ، تِمو تہِ کتھ کُن وٕچھ؟ قۭمتس کُن۔ حسین ہیوٗ انسان دیُت اسہِ، تِمو ووٚد أتھۍ پٮ۪ٹھ۔ گوٚو جذبات گژھن آسٕنۍ، مگر یِم کیٛاہ گژھن آسٕنۍ؟ یِم گژھن مولہٕ دار آسٕنۍ۔ پاے چھُ کتٮ۪تھ چھُ اظہار کرُن، کتٮ۪تھ چھُنہٕ اظہار کرُن۔ توتی اللہ تعالیٰ ونان، "اجتثت من فوق الارض"، اتھ چھُنہٕ آسان مول کینٛہہ، یہِ چھُ موٗلہٕ وغٲر۔ پٔزی پٲٹھۍ یہِ چھُ موٗلہٕ وغٲر۔ یِمو دپیو، کٔژِ لٹہِ دوٚپُکھ، ایرانس پٮ۪ٹھ کرو حملہٕ، ایرانٕچ قیادت مارون، مۄکلیو سورُے۔ یِمن ٲس تی پَے، شاید چھُ اَکہِ دۄہن، دۄن دۄہن ہٕنٛز کٲم، پتہٕ نیرو أسۍ نٮ۪بر۔ یِمن کیٛاہ ٲس پَے؟ اَتھ چھُنہٕ موٗلہ، یہِ چھُنہٕ کُل، یِمن ٲس پننی پَے، سون کُلِکۍ پٲٹھۍ چھُنہٕ اَتھ موٗلہ کینٛہہ۔ اکھ حملہٕ کرو، قیادت مارو، خامنہ ای صٲب کرون شہیٖد، ایرٲنِکۍ نیرن، بس مۄکلیو سورُے۔ مگر یِمن کتہِ ٲس پَے، کُل ہا پھُٹ، مگر موٗل ہا چھُ أتی۔ ہاں، کُلے پھُٹ، خامنہ ای صٲبے گوٚو شہیٖد، قیادتے رٲو، مگر موٗل چھُنہ أتی۔ ییٚلہِ موٗل آسہِ، کُل چھُ پننہِ جایہِ۔ یِمن چھُنہٕ موٗل کینٛہہ۔ کۭتیاہ آز تام درٛاے، کۭتیاہ رنٛگ درٛاے۔ یُس دوٚیِم اللہ تعالیٰ وَنان، اَمہِ کُلِچ خصوٗصیت، دوٚیِم خصوٗصیت کیٛاہ وَنان؟ ما لہا من قرار، اَتھ چھُنہٕ اَکھ قرارا کینٛہہ، اَتھ چھُنہٕ اَکھ رنٛگا گرا، اَکھ رنٛگ۔ کُس کُس رنٛگ چھُ یِمن؟ گرا یِوان اَکہِ ذٔریعہٕ، بیٚیہِ یِوان بیٚیہِ ذٔریعہٕ۔ گرا ISIS، گرا چھُ داعش، گرا چھُ القاعدہ، گرا چھُ کیٛاہ تانٮ۪تھ مُختٔلِف ناو یِوان، گرا اَکہِ رنٛگہٕ، گرا دوٚیمہِ۔ یورٕ چھُ اَکُے رنٛگ، سُہ گوٚو ولایتُک رنٛگ۔ اورٕ چھِ مُختٔلِف رنٛگ بَنان، اَکھ رنٛگ چھُ ہاران۔ یہِ داعش ییٚلہِ آیو نا، یِمو کریو اعلان، دوٚپُکھ، مۄکلو اَسہِ موصل، کٲلۍ کٮ۪تھ واتو أسۍ کوٚت؟ وٲتۍ أسۍ شام تہِ، أسۍ وٲتۍ دمشق تہِ وٲتۍ، تَتہِ حضرت زینب سُنٛد روضہٕ تہِ روٚٹُکھ۔ وۄنۍ ہسا واتو کٲلۍ کٮ۪تھ أسۍ کربلا، پتہٕ واتو نجف، 4 دۄہہِ پتہٕ آسو پتہٕ مشہدس منٛز۔ اعلان اوسُکھ کوٚرمُت، پٔزی پٲٹھۍ ٲس تہِ پَے دُنیاہَس پَے یہِ ووت۔ یوٗتاہ اوس یِمن پَے زِ وٲتۍ یِم سٲری۔ مگر اکھ نفر درٛاو شہیٖد قاسم سلیمانی۔ یِمو یہِ اوس ووٚنمُت، کٲلۍ کٮ۪تھ واتو کربلا، کٲلۍ کٮ۪تھ واتو نجف۔ یِم نجفٕکۍ تہٕ کربلٕکۍ روضہٕ تہِ وُڈاوکھ، یِمن تور فِکرِ أکہِ امام زمانہ سٕنٛدۍ أکۍ سپٲہی۔ تۄہہِ نہ چھُنہٕ موٗل کینٛہہ۔ تھوڑا اگرے تۄہہِ یورٕ اکھ نفر یِیو، تُہۍ ہے گٔژھِو ؤڑتھٕے۔ یِم کیٛازِ ختم گژھان؟ تِکیٛازِ یِمن نہ چھُنہٕ موٗل کینٛہہ۔ یہِ تھٲیزیو یاد۔ تۄہہِ چھُو ولایتُک سایہِ۔ یتھ مذہب کٮ۪ن مُجٲہِدن چھُ ولایتُک سایہِ۔ ییٚمہِ مذہب کٮ۪ن مُبلغن چھُ ولایتُک سایہِ۔ ییٚمہِ مذہب کٮ۪ن جوانن چھُ ولایتُک سایہِ۔ اگرے أتھۍ سایس تل روزن نا، اتھ ولایت کِس سایس تل، أتھۍ چھُ یِہوے چھُکھ بہتریٖن موٗل، یِہوے چھکھ جڑ، یِمن اُکھاڑِ نہٕ۔ اللہ تعالیٰ ونان، ما لہا من قرار، اتھ چھُنہٕ کانٛہہ قرارا کینٛہہ۔ یہِ چھُ گرا ہُہ رنٛگ رٹان، گرا ہُتھ یاربلس پٮ۪ٹھ، گرا مُختٔلِف انگِنت یاربلن پٮ۪ٹھ چھُ یہِ ترٛیش چٮ۪وان۔ مگر یُس یہِ چھُنہ کُس کُل؟ طیبہ، شجرتن، یہِ اَسہِ چھُ اَکُے آگُر۔ یِمن چھِ الگ الگ دٔریاو، الگ الگ یاربل، مگر سون آگُر چھُ اَکُے۔ سُہ کُس گوٚو؟ سُہ گوٚو کوثرُک آگُر۔ أسۍ چھِ وَنان، انا اعطیناک، پیغمبرس دیُت کوثر، اَمے کوثر منٛز تہِ چھِ أسۍ سیراب گژھان۔ بیٛاکھ اکھ صلوات پٔرِو۔ بس کفر شناسی تہِ چھِ کرٕنۍ، اسلام شناسی تہِ چھِ کرٕنۍ۔ اسلام تہِ چھُ سمجھُن، کفر تہِ چھُ سمجھُن۔ یہِ سورُے ییٚمہِ ساتن سمجھکھ، أتی چھُ تران فکرِ چانہِ شہادتُک، خامنہ ای صٲبنہِ شہادتُک اثر کیٛاہ چھُ۔ یُس یہِ خامنہ ای صٲبٕنۍ شہادت چھےٚ نا، یہِ چھِ تِتھے پٲٹھۍ امام حسین سٕنٛدِ شہادتٕکۍ پٲٹھۍ با اثر شہادت۔ یِتھ پٲٹھۍ امام حسین سٕنٛز شہادت ٲس نا با اثر شہادت۔ امام حسین سٕنٛز شہادت ٲس سۄ شہادت ییٚمۍ وقتس پٮ۪ٹھ پنُن اثر ترٛوو۔ خامنہ ای صٲبنہِ شہادتُک اثر کر لوٚبو؟ 28مہِ آو خامنہ ای صٲب، 28مہِ فروری آو شہیٖد کرنہٕ، آز چھُنہ توے 40۔ 1 مارچ گوٚو اعلان، 1 مارچ گوٚو نا سحر وِزِ اعلان۔ اثر کر گوٚو ظٲہِر؟ اَمے دۄہ گوٚو اثر تہِ ظٲہِر۔ 12 گٲنٛٹن، 18 گٲنٛٹن ہٕنٛز پیٚیہِ نہٕ ضروٗرت۔ یُتھ اوس خامنہ ای صٲبنہِ خوٗنُک اثر، تِکیٛازِ یہِ خامنہ ای صٲبُن خوٗن چھُ تِتھے پٲٹھۍ اثر تھاوان، یِتھ پٲٹھۍ خامنہ ای صٲبس جدس حسین سُنٛد خوٗن اوس تھاوان اثر۔ امام حسین سٕنٛدۍ خوٗنن کیٛاہ اثر کوٚر؟ امام حسین سٕنٛدۍ خوٗنن کوٚر یہِ اثر، کوٗفہٕ گوٚو بیدار، شام گوٚو بیدار، یزیدس گوٚو گرس منٛز انقلاب، دربارس منٛز انقلاب، مدینس منٛز آو انقلاب۔ 40مِسٕے پٮ۪ٹھ وُچھُکھ انقلاب ہسا آو، ییٚلہِ جناب زینب وٲژ کوٚت؟ کربلا۔ أسۍ مگر وٕچھان خامنہ ای صٲبنہِ خوٗنُک اثر کر گوٚو؟ اَمے دۄہ۔ اَمے دۄہ گوٚو نا؟ أسی ییٚتہِ ما درٛایہِ؟ دُنیا درٛاو۔ دُنیا کیٛاہ وَنان نیران؟ دُنیا درٛاو یہِ وَنان، ہیو، اَسہِ ٲس پَے یِم چھِ کٲفِر۔ اَسہِ ٲس پَے خامنہ ای چھُ کٲفِر، ایران چھُ کٲفِر، شیعہ چھُ کٲفِر۔ مگر آز ہا توٚر اَسہِ فِکرِ، حقیٖقی مُسلمان ہا چھِ یِمَے۔ دراصل کُنہِ ساتہٕ چھُنہ، کُنہِ ساتہٕ چھُ مُشُک پھٲلاوان، چھُنہ؟ چھُنہ کُنہِ ساتہٕ سینٹ بوتل چھِ آسان، پتہٕ چھُ مُشُک، پتہٕ چھُ یہِ سینٹ چھکان۔ یہِ کوٚتَتھ تام چھُ محدوٗد روزان؟ پانسٕے تام۔ مگر اگرے کُنہِ ساتہٕ سینٹ بوتل پھٕٹراوو، مُشُک کپٲرۍ وتھِ؟ یہِ خامنہ ای صٲب اوس وُنیُک تانٮ۪تھ تتھ سینٹہِ بٲتلہِ ہٕنٛدۍ پٲٹھۍ، یُس مُشُک اوس ترٛاوان۔ وۄنۍ ییٚمہِ ساتہٕ یہِ سینٹہِ بٲتل پھٕٹرٲوٕکھ نا، یہِ کیٛاہ گژھِ؟ دُنیاہس تام وٲژ امِچ خوشبوٗ۔ یِمو پھٕٹرٲو دراصل سینٹ بٲتل، یِمو پھٕٹرٲو دراصل عطر بٲتل۔ امیُک اثر روٗد سٲرسٕے دُنیاہس۔ یِمن ٲس پَے محدوٗد روزِ، ایرانس تام روزِ محدوٗد، نہ، یہِ ہا گوٚو سٲرسٕے۔ آز کتہِ کتہِ، افریقہس منٛز، آسٹریلیاہس منٛز، امریکہس منٛز، ییٚتہِ ہر جایہِ چھُ آز خامنہ ای خامنہ ای۔ کیازِ؟ تِکیازِ خامنہ ای صٲبس خوٗنس چھُ سُے اثر یُس حسین سٕنٛدِس منٛز۔ خامنہ ای صٲبٕنۍ شہادت چھِ تِتھے پٲٹھۍ یِتھ پٲٹھۍ امام حسین سٕنٛز شہادت چھِ۔ خامنہ ای صٲبٕنۍ چھِ شہادت تِتھے پٲٹھۍ یِتھ پٲٹھۍ حضرت علی سٕنٛز شہادت چھِ۔ پننِس جدس حسین سٕنٛدِ شہادتُک اثر تہِ، پننِس ہم نام مولاہس امیر المومنین سٕنٛدِ شہادتُک اثر۔ امیر المومنین سٕنٛدِ شہادتُک اثر کیٛاہ چھُ؟ امیر المومنین گوٚو روزدٔری ہٕنٛدِس حالتس منٛز ماہ رمضانس منٛز شہید۔ خامنہ ای صٲب تہِ روزدٔری ہٕنٛدِس حالتس منٛز أتھۍ ماہ مبارک رمضانس منٛز پنُن زُو دِوان۔ امام حسین سٕنٛز شہادتُک اثر کیٛاہ چھُ؟ شہادت کیٛازِ رٔٹٕن حسین سٕنٛزٕے ہِچ؟ یِتھ پٲٹھۍ امام حسین آو نا پنٕنۍ یار، انصار، پنُن عیال ہٮ۪تھ مارنہٕ، یِتھے پٲٹھۍ حضرت آیت اللہ خامنہ ای تہِ یِتھے پٲٹھۍ مارنہٕ۔ دۄنوٕنی ہٕنٛدے شہادتُک اثر چھُ اَسہِ لبنہٕ یِوان یِمن منٛز۔ امام حسین علیہ الصلوۃ والسلام سٕنٛز شہادتُک یُس اثر چھُنا، سُہ چھُ دُنیاہس منٛز وٕنکیٚنس۔ تہٕ ییٚتٮ۪تھ ییٚتٮ۪تھ حسین چھُ یِوان وننہٕ، تتٮ۪تھ تتٮ۪تھ چھُ وٕنکیٚنس خامنہ ای تہِ یِوان وننہٕ۔ دُنیا کران بحث، خامنہ ای صٲب کیازِ چھُ یوٗتاہ، یِم ایرٲنۍ، یِم شیعہ کیازِ چھِ یوٗتاہ؟ تِمن یِوان وننہٕ اکُے چیٖز، دپان چھُکھ، تُہۍ پٔرۍتو کربلا، تُہۍ پٔرۍتو حسین۔ تِکیازِ أمۍ حظ چھُ سورُے روٚٹمُت کربلا تہٕ حسینس نِش۔ ناو تہِ اوسُن روٚٹمُت تتی، حسینی اوس نا، امام حسین سُنٛدُے فرزند اوس نا، امام حسین سُنٛدُے خوٗن اوس نا، حضرت زہرا سٕنٛدٮ۪ن اولادن منٛز اوس نا۔ اس لیے شہادتُک اثر آسہِ نہٕ تیُتھ تہٕ تیٚلہِ کیُتھ آسہِ؟ مگر خامنہ ای صٲبس ییٚمہِ ساتہٕ شہید آو نا کرنہٕ، شہید آو کرنہٕ، یہِ سورُے کمپاؤنڈ آو ترٛہو بمبو سۭتۍ ختم کرنہٕ۔ تِکیازِ یہِ ترٛہو بمبو سۭتۍ چھو پَے کیٛاہ چھُ یِوان ختم کرنہٕ؟ پہاڑ چھِ یِوان پھٕٹراونہٕ۔ مگر یہِ کیٛاہ؟ أکِس شخصس خٲطرٕ کیٛازِ چھُ پہاڑ ہیوٗ پھٕٹراوُن؟ تِکیٛازِ پٔزی پٲٹھۍ اَمِچ صلابت، اَمیُک موٗل چھُ پہاڑ کھۄتہٕ زیادٕ۔ مگر توتہِ ہیوٚکُکھ نہٕ اَمیُک موٗل پھٕٹرٲیِتھ کینٛہہ۔ تِتھَے پٲٹھۍ یِتھ پٲٹھۍ امام حسین آو نا کربلاہس منٛز مارنہٕ، خامنہ ای صٲبس منٛز تہِ چھِ یِتھَے پٲٹھۍ تٔمۍ سٕنٛدِس۔ مگر اکھ چیٖز چھُ، امام حسین اوس ترٛٮ۪نٕے دۄہن کربلا کِس مٲدانس منٛز ڈولان۔ خامنہ ای صٲب چھُ وُنہِ تہِ۔ دَپان، مختارس نِش آو اکھ شخصا اوس، أمِس اوس ناو منہال، یہِ اوس مختارس نِش گژھان، مختار ثقفیَس نِش، ییٚمۍ کربلا کہِ خوٗنُک انتقام روٚٹ۔ یہِ اوس گژھان۔ یِہوے آو اَکہِ دۄہ امام سجاد علیہ السلامس نِش۔ امام سجاد علیہ السلامس دوٚپُن، دوٚپنس، ہتہٕ حض، مختارن چھُ کوٗفس منٛز قیام کوٚرمُت، سُہ چھُ اکہِ اکہِ امام حسین سٕنٛدٮ۪ن قٲتلن رٹان، تِمن چھُ انتقام ہٮ۪وان۔ اکہِ اکہِ حض چھُ رٹان۔ حضرت سجاد علیہ السلامن ووٚننس، دوٚپنس، اے منہال، ہُرمُلا روٚٹ نا؟ منہال چھُس دپان، مےٚ نہ حض چھنہٕ پَے ہُرمُلا روٚٹ نہٕ کِنہٕ نہ۔ منہال دپان، مےٚ روٗد یہِ ذہنس منٛز۔ امام حسین سٕنٛدٮ۪ن قٲتلن منٛز ژھونٛڈ نہٕ حضرت سجادن کٕہٕنۍ، مگر یہِ ہُرمُلا ژھونٛڈ۔ دپان، بیٚیہِ اکہِ لٹہِ گوٚو منہال کوٗفہٕ، تتہِ سمکھیو أمِس مختارس۔ ییٚلہِ مختارس نِش بِہِتھ اوس، کتھ اوس کران، اَمے ساتہٕ آیہِ مختارس شیٚچھ، ہُرمُلا ہسا چھُ فلٲنۍ جایہِ، سُہ ہسا اوٚن اَسہِ رٔٹِتھ۔ مےٚ پیوٚو یاد، امام سجاد علیہ السلامن کیٛاہ اوس مےٚ ووٚنمُت۔ یُتھُے مےٚ بوٗز ہُرمُلاہس اَنن رٔٹِتھ مختارس نِش، مےٚ دوٚپ حضرت سجاد علیہ الصلوۃ والسلام سُنٛد یہِ چیٖز مختارس۔ دوٚپمَس، مختار، مُبارک ٲسۍ نَے۔ حضرت سجاد اوس وَنان، یہِ ہُرمُلا روٚٹکھٕ کِنہٕ نہ؟ دوٚپمَس، ہُرمُلان کیٛاہ چھُ کوٚرمُت؟ دوٚپمَس، مےٚ نہ چھَنہٕ پَے۔ مگر حضرت سجاد اوس پرٛژھان، ہُرمُلا روٚٹکھا کِنہٕ نہ؟ ییٚلہِ ہُرمُلا اوٚنُکھ، مختارن مور نہٕ یہِ کینٛہہ، بلکہِ مختارن دوٚپ، گۄڈٕ پرٛژھٕ بہٕ أمِس۔ دوٚپنَس، ہُرمُلا، ژےٚ کیٛاہ چھُتھ کربلاہَس منٛز کوٚرمُت زِ حضرت سجاد چھِ تمنا کران ژٕ گوٚژھُکھ مارنہٕ یُن؟ ژےٚ کیٛاہ یُتھ کوٚرمُت کربلاہَس منٛز؟ اورٕ چھُس ہُرمُلا وَنان، دَپان چھُس، ہے أمیٖر، مہ پرٛژھ۔ ژےٚ چھُسَے بہٕ مارُن مار، مگر مےٚ مہ پرٛژھ۔ دَپان چھُس، نہ، ییٖتِس کالَس نہٕ وَنَکھ، تیٖتِس کالَس ترٛاوَکھ۔ یہِ چھُنہٕ وَنان۔ مختار چھُ حُکُم دِوان، أمِس دِیِو کوڑٕ، ییٖتیٛاہ کوڑٕ دیٖوُس، یہِ گژھِ وَنُن۔ دَپان، کوڑٕ آیہِ أمِس دِنہٕ، أمۍ دوٚپ، مےٚ بنٛد کٔرِو، بہٕ وَنہٕ۔ دوٚپنَس، ژےٚ کیٛاہ چھُتھ کربلاہَس منٛز کوٚرمُت؟ از حض چھُ 40ہِم خامنہ ای صٲب۔ دوٚپنَس، ژےٚ کیٛاہ چھُتھ کوٚرمُت؟ دوٚپنَس، کربلا اوسُس گوٚمُت شےٚ تیٖر ہٮ۪تھ۔ ترٛےٚ تیٖر گٔے ضایع، مگر ترٛےٚ تیٖر لگٲیِم پننِس ہدفس پٮ۪ٹھ۔ دوٚپنَس، کَمہٕ ترٛےٚ تیٖر لگٲیِتھ؟ دوٚپنَس، گۄڈٕنیُک تیٖر لگووُم حضرت عباس۔ دوٚپنَس، ییٚلہِ حضرت عباس آو آب منٛگنہٕ خٲطرٕ، فراتس منٛز ووٚتھ، مشک ترٲوٕن، آب روٚٹُن، واپس اوس گژھان، واپس اوس گژھان۔ اکھ بازو آو جدا کرنہٕ، دوٚیِم بازو تہِ آو جدا کرنہٕ۔ مگر حضرت عباس اوس توتہِ یہِ علم ہٮ۪تھ، حضرت عباس اوس توتہِ یہِ مشک ہٮ۪تھ واپس نیران۔ دوٚپنَس، مےٚ بُلوونَس عمر سعدن، اے ہُرمُلا وَلہٕ، یہِ آب نہ گژھِ نہٕ حسین سٕنٛدٮ۪ن خۭمن تام واتُن کینٛہہ، کینٛہہ کارا کرتا، یہِ نِتہٕ یہِ آب پیٛاناوتا ییٚتی۔ دوٚپنَس، مےٚ وٕچھ نِشان، کِتھ پٲٹھۍ بہٕ نا۔ حضرت عباس علیہ السلامن اوس تھوٚومُت اَتہِ پننِس پہلوَس منٛز یہِ، أمۍ اوس نہٕ برونٛہہ کَنہِ تھٲومٕژ، پتہٕ کَنہِ ٲس أمۍ پہلوَس منٛز ٲسٕن تھٲومٕژ بچاونہٕ خٲطرٕ یہِ مشک۔ مےٚ گوٚنٛڈ اَتھ مشکہِ نِشانہٕ، پتہٕ لگووُم اَتھ اکھ گۄڈٕنیُک تیٖر، یہِ تیٖر آو اَتھ مشکہِ، اَمہِ پتہٕ ژاو حضرت عباس سٕنٛدِس پہلوِ مُبارکس۔ ییٚمہِ ساتہٕ آب پیوٚو، حضرت عباس سٕنٛدۍ ارمان مۄکلے، حضرت سکینہ سٕنٛز اُمید مۄکلے۔ حضرت عباس پوٚک نہٕ اَمہِ برونٛہہ کُن کینٛہہ، حضرت عباس پوو اَسہِ اَمے تیٖرٕ سۭتۍ۔ دوٚپنَس، یہِ تیٖر کوٚر مےٚ۔ دوٚپنَس، دوٚیِم تیٖر کَتھِ پٮ۪ٹھ کوٚرُتھ استعمال؟ دوٚپنَس، یہِ وَنَے نہٕ کینٛہہ، ژٕ ہٮ۪کَکھ نہٕ برداشت کٔرِتھ، مار مےٚ مگر بہٕ وَنَے نہٕ۔ بیٚیہِ آیِس کوڑٕ لگاونہٕ، بیٚیہِ آس پرٛژھنہٕ۔ دوٚپنَس، دوٚیِم تیٖر لگووُم تَمہِ ساتَن، ییٚمہِ ساتَن امام حسین ووت میدانِ کربلاہَس منٛز پنُن 6 رٮ۪تَن ہُنٛد علی اصغر ہٮ۪تھ۔ علی اصغر روٚٹُن اَتھَس پٮ۪ٹھ، پتہٕ دوٚپُن یِمَن، ہے، تُہۍ چھِو نا وٕچھان، کیف یتلذذ عطشا، یہِ کِتھ پٲٹھۍ چھِ عدالت لبیک، لبیک چھِ کران۔ اگر نہٕ مےٚ پٮ۪ٹھ اعتماد چھُ، أمِس دیٖتو پانے ترٛیش۔ ییٚلہِ امام حسین علیہ السلامن یہِ ووٚن، مےٚ ہسا آو وننہٕ، اے ہرملا ولہٕ، اقطع کلام الحسین، حسین سُنٛد کلام کر ختم، تِکیازِ أمۍ سٕنٛدِ کلامن اوٚن انقلاب۔ أڑۍ چھِ دپان ترٛیش دِیِو، أڑۍ چھِ دپان مہ دِیِو، لشکرس منٛز آو انقلاب۔ یہِ کر تہٕ ختم یہِ کلام۔ ہرملا چھُ دپان، مےٚ روٚٹ بیٚیہِ تیٖر۔ وٕنکیٚنس روٚٹُم نشانہٕ أمِس 6 رٮ۪تن ہٕنٛدِس علی اصغر سُنٛد گِلوے مبارک، یُس امام حسین سٕنٛدٮ۪ن اتھن پٮ۪ٹھ اوس۔ امام حسین اوس أمۍ سٕنٛدِ خٲطرٕ ترٛیش منٛگان، مگر یورٕ کیٛاہ آو دِنہٕ؟ یورٕ آو ترٛشاکل تیٖر لگاونہٕ، یُس حضرت علی اصغر سٕنٛدِس گِلوے مبارکس آو۔ امام حسین سٕنٛدٮ۪ن اتھن منٛز چھُ علی اصغر سُنٛد خوٗن۔ یہِ خوٗن موٚتھُن پننِس بُتھِس۔ دوٚپُن، پگاہ وۄتھٕ قیامتس منٛز پننِس جدس رسول خدایس برونٛہہ کنہِ یِتھے پٲٹھۍ۔ دوٚپنس، ہرملا، ترٛیٚیِم تیٖر کر لگووُتھ؟ دوٚپنس، بہٕ ونے نہٕ یہِ۔ أمِس آیہِ بیٚیہِ کوڑٕ لگاونہٕ، بیٚیہِ گوٚو مجبوٗر یِمن۔ یِتھ پٲٹھۍ خامنہ ای صٲب آو نا پنٕنۍ اصحاب ہٮ۪تھ، پنٕنۍ کمانڈر ہٮ۪تھ، پنٕنۍ مشاور ہٮ۪تھ مارنہٕ، یِتھے پٲٹھۍ آو امام حسین گۄڈٕ سبھاے اصحاب، اہل بیت مارنہٕ، پتہٕ امام حسین علیہ الصلوۃ والسلام۔ ترٛیٚیِم تیٖر کتھ لگووُتھ؟ دوٚپنس، ترٛیٚیِم تیٖر لگووُم تیٚلہِ، ییٚلہِ امام حسین اتھ رہوارس پٮ۪ٹھ اوس، ذوالجناحس پٮ۪ٹھ اوس، ژۄپٲرۍ ٲسِس بدنس تیٖر لگٲومٕتۍ، مگر امام حسین اوس نہٕ امہِ رہوارٕ پٮ۪ٹھ پٮ۪وان زٔمیٖنس پٮ۪ٹھ کینٛہہ۔ امام حسین اوس کمزور گوٚمُت، امام حسینس ٲسۍ ژۄپٲرۍ تیٖر، مگر امام حسینن اوس پنُن پان اتھ گُرِس پٮ۪ٹھ، اتھ ذوالجناحس پٮ۪ٹھ تھوومُت، یہِ اوس نہٕ زٔمیٖنس پٮ۪ٹھ یِوان کینٛہہ۔ اکہِ لٹہِ آو بیٚیہِ عمر سعد، دوٚپنم، اے ہرملا، اگرے حسین پیٚیہِ، جنگ گژھِ ختم۔ کینٛہہ تیٖرا لگاو تہٕ تیُتھ زِ حسین گوٚژھ زٔمیٖنس پٮ۪ٹھ پیوٚن۔ عمر سعدن ییٚلہِ حُکم دیُت، ہرملا دپان، مےٚ وُچھ کتٮ۪تھ لگاو تیٖر۔ حسین سٕنٛدِس بدنس ہیٚرِ پٮ۪ٹھٕ بۄن تام کوٚرُم جٲیزٕ۔ اتہِ وُچھُم، اتہِ نَے چھنہٕ جایی، یتھ جایہِ تہِ تیٖر لگاوا، اتہِ چھُ گۄڈٕنیتھٕے تیٖر آمُت، اتہِ چھُ گۄڈٕنیتھٕے نیزٕ آمُت، اتہِ چھُ گۄڈٕنیتھٕے کان آمُت۔ امام حسین سٕنٛدِس بدنس پٮ۪ٹھ چھنہٕ کانٛہہ جاے، ییٚتٮ۪تھ تیٖر یی ہا لاینہٕ۔ مگر مےٚ باسیو، اکھ جاے چھِ، اتھ جایہِ ہٮ۪کہٕ تیٖر لگٲیِتھ۔ یہِ ڈٮ۪کہٕ نا پیشٲنی، سجدٕچ جاے، اتٮ۪تھ چھُ وُنہِ یَلَے، اتٮ۪تھ چھُ وُنہِ یَلَے۔ عمر ہرملا دپان، زہر بٔرِتھ تیٖر کوٚڑُم، زہر بٔرِتھ تیٖر کوٚڑُم۔ یہِ حسین سٕنٛدِ پیشٲنی ہُنٛد نشانہٕ روٚٹُم۔ ییٚمہِ ساتہٕ نشانہٕ روٚٹُم پیشٲنی ہُنٛد، ییٚلہِ تیٖر یَلہٕ ترٛووُم، یہِ تیٖر آو امام حسین سٕنٛدِ سجدٕچہِ جایہِ، امام حسین میدانِ کربلاہس کُن یِوان۔ حسین ییٚمہِ ساتہٕ میدانِ کربلاہس کُن یِوان، کیٛاہ حض اوس گوٚمُت؟ حسین علیہ الصلوۃ والسلامس چھِ ییٖتیٛاہ تیٖر آمٕتۍ، امام حسین نہ زٔمیٖنس پٮ۪ٹھ نہ گُرِس پٮ۪ٹھ۔ امام زمانہ توے پننہِ زیارت ناحیس منٛز ونان، سلام ٲسِن، سلام کران امام حسین پننہِ، سلام کران امام زمانہ پننِس جدس امام حسینس، دپان، سلام ٲسِن تٔمِس شہیدس، ییٚمہِ ساتہٕ نہٕ گُرِ پٮ۪ٹھٕ پیوٚو، نہ اوس گُرِس پٮ۪ٹھ، نہ اوس زٔمیٖنس پٮ۪ٹھ۔ کیٛازِ؟ ییٖتیٛاہ تیٖر ٲسۍ نا آمٕتۍ امام حسینس، ییٖتیٛاہ تیٖر ٲسۍ آمٕتۍ، ییٖتیٛاہ کان تہٕ نیزٕ ٲسۍ آمٕتۍ امام حسینس۔ مگر میون دل ونان، اتھ چھِ بیٛاکھ تفسیٖر۔ امام کیٛازِ یِتھ پٲٹھۍ زیارت کران؟ سلام ٲسِن تٔمِس شہیدس، یُس ییٚمہِ ساتن پیوٚو، نہ اوس زٔمیٖنس پٮ۪ٹھ، نہ اوس گرٛہوارس پٮ۪ٹھ۔ اتھ حض چھِ بیٛاکھ تفسیٖر۔ کیٛاہ تفسیٖر؟ میون دل ونان، امام حسینس اوس نا حضرت فاطمہ زہران ماجہِ ووٚنمُت، اے حسین، بہٕ ہا واتے کربلا۔ مرنہٕ وِزِ ٲسِن نا کفنہٕ منٛزٕ اتھٕ کٔڑمٕتۍ۔ دوٚپنس، ولہٕ مےٚ ترٛٲے مےٚ اتھٕ یَلہٕ، ولہٕ میانہِ کۄچھِ منٛز۔ مگر تتٮ۪تھ ما اوسُس یہِ تہِ ووٚنمُت، اے حسین، از یوت نا دارے نہٕ اتھٕ، پگاہ ییٚمہِ ساتن کربلا آسکھ، بہٕ ہا واتے کربلا۔ اس لیے ییٚمہِ ساتن امام حسینس یہِ تیٖر لوٚگ، امام حسین ذوالجناح پٮ۪ٹھٕ تشریف انان، موج فاطمہ زہرا ما آسہِ ہا کربلا وٲژمٕژ، کربلاہس منٛز وٲتِتھ آسن اتھٕ دٲرمٕتۍ، اے حسین، وَلہٕ میانٮ۪ن اتھن منٛز، بہٕ نہ دِمے نہٕ زٔمیٖنس پٮ۪ٹھ پرنہٕ۔ اے حسین، یِموٕے اتھو چھُ مۄکھنا پھولمُت، اے حسین۔ ألا لعنة الله على القوم الظالمين. بہٕ ہسا سرگہٕ درٛایہِ سۄے موج لٲگِتھ۔ توٚتُے یِتھ کٔرِ سُہ لیلہٕ دٮ۪دِ۔ چانہِ مرنہٕ پوت رو بیٚیہِ مٔرِتھ روحس۔ فرمانس کِتھ پٲٹھۍ درٛاے جناب زہرا سرگہٕ لیلہٕ کران وٲژ کربلا امام حسینس اتھ بدنِ اطہرس نِش تہٕ کیٛاہ ٲسٕس ودان؟ نرِ تُلِو نا جناب زہرا سۭتۍ لیلہٕ کران ونو، موج لٔج یو چھُے موج۔ کیٛاہ چھِ وَنان امام حسین علیہ الصلوۃ والسلام؟ آہ، موج لٔج یو۔ جناب زہرا سٕنٛدِ ناوٕ، یَتھ منٛز چھُ پوٚتُر وٲلۍ۔ جناب زہرا سلام اللہ علیہا آسہِ نا شاید رہبرس تہِ وٲژمٕژ اَتھ جایہِ۔ دَپٮ۪س پوٚترٕ، ژےٚ تہِ آے امام حسین علیہ الصلوۃ والسلام سٕنٛدۍ پٲٹھۍ کانہٕ مزارٕ کرنہٕ۔ امام حسینس آو کانہٕ مزارٕ کرنہٕ، مگر امام حسین، حضرت خامنہ ای رحمت اللہ علیہ کوٚرُکھ تِتھ پٲٹھۍ شہیٖد۔ تٕرٛہ مِزایِل آیہِ دٲرِتھ۔ بیٚیہِ چھو پوٚترٕ مالیو جناب زہرا سٕنٛز۔ تُلِو نا نَرِ یِوان جناب زہراہس پوٚترٕ دٲدِس تسلی دِموس۔ آہ موج لٔجو۔ مےٚ کَتہِ جنتس منٛز آرام یی ہاے حسین مےٚ۔